حضرت امیر چھُ فرماوان، بہٕ نسا آس نہٕ امہِ دۄہ ییٚمہِ لحاظہٕ یور کہِ مےٚ چھِ تتہِ دیٖنی تعلیٖم دِنۍ، مےٚ چھِ سادات سۭتۍ، مےٚ ہسا آو حُکُم کرنہٕ ژٕ گژھ کشمیٖر۔ اتھ کیٛاہ وجہ چھُ؟ ضروٗر خا، سُہ چھُ اہلِ کشمیٖرُک مانہِ، پرِ یا نہ پرِ، سۄ چھےٚ بیٛاکھ کتھ۔ مگر اسہِ چھُ یہِ تسلیٖم کرُن کہِ اورادِ شریٖف یۄس لیچھمٕژ چھےٚ تصنیٖف، مشہوٗر تصنیٖف، از دستِ حضرت امیر کبیر، این تحفۂ خاص برائے اہلِ کشمیر است۔ یہِ ہسا چھُ اکھ خاص تحفہٕ سانہِ خٲطرٕ۔ اسہِ یژھن یہِ پرٕنۍ، خواہ پتہٕ گرس منٛز پرو، مسجد منٛز پرو، بالجہر پرو۔ ییٚلہِ یہِ کِتاب روضۂ پاکس منٛز أمۍ بچن نِیہِ، اورٕ درٛاے اتھ سلام لیکھِتھ۔ یِم سلام درٛاے تورے، یِم چھنہٕ بنایمٕژ حضرت امیرن پننہِ منہٕ کینٛہہ۔ یِم چھِ اورے آمژٕ اتھ لیکھنہٕ۔ ییٚلہِ ہسا ژٕ یہِ اوراد شریٖف مۄکلاوکھ، امہِ پتہٕ ہسا چھِ أسۍ سلام کران پیش۔ یہِ چھا خۄدا، رسوٗلِ پاکس کرو سلام پیش، یہِ چھا خۄدا جل جلالہ؟ امی سۭتۍ چھُ ہُہ توحیٖد کٮ۪ن کلماتن چھُ امی جواب دیُن۔ بہٕ چھُس تِمن ونان، تِم دِیِن تِمن میانہِ بدلہٕ جواب۔ دَپن، حاج صٲب، چون چھُ صحیح، یا کانٛہہ اِنسان آسہِ، چون چھُ صحیح، مگر تِہنٛدِ خٲطرٕ نہ چھَنہٕ اوراد شریٖف۔ یہِ چھُ میانہِ خٲطرٕ تحفہٕ، یہِ چھُ چانہِ خٲطرٕ تحفہٕ، یہِ چھُ کٔشیٖرِ ہٕنٛدِس بچہٕ سٕنٛدِ خٲطرٕ تحفہٕ۔ تحفہٕ نہ چھُنہٕ یِوان سارنٕے دِنہٕ۔ تحفہٕ چھُ یِوان پیک کٔرِتھ دِنہٕ، تحفہٕ چھُ یِوان ٹٲٹھِس دِنہٕ، تحفہٕ چھُ یِوان بڑٮ۪ن اِنسانن دِنہٕ۔ یہِ حظ چھِ یہِ سانہِ ماجہِ کٔشیٖر بٔڑ تھٮ۪کٕنۍ لایق پِرٕ وٲر تہٕ ریٚشہٕ وٲر۔ اَسہِ چھُ یہِ تحفہٕ۔ یِہوٚے وجہ چھُ کشمیٖرسٕے یوت منٛز چھُ یہِ انمول۔ یُس سون عزت چھُ، یُس سون بجر چھُ، یُس سون تھزر چھُ، سُہ چھُ امہِ صبحٕکہِ اورادِ شریٖف سۭتۍ، یعنی امہِ ساتہٕ چھُ سیوٚد زن آسمانس پٮ۪ٹھ ملٲیِک گژھان پٲدٕ، تِم چھِ اتھ اورادِ شریٖفس منٛز سۭتۍ سۭتۍ لرِ لوٚر اتھ آوازِ سۭتۍ۔ چٹانہٕ آسہٕ سلام کران رسوٗلِ خۄدایس، ژٕ وَن با خۄدایہِ۔ أزیُک مُسلمان چھُ دپان، پڑھا لکھا آدمی، یہِ چھُ دپان، سلامے چھےٚ گۄناہ، سلام پرنے چھےٚ خۄداے دِ نجات۔ تُہۍ وٕچھِو، أسۍ کوٚتتھ چھِ وٲتمٕتۍ، أسۍ کتٮ۪تھ چھِ، سانہِ کنہِ کتٮ۪تھ چھِ۔ کنٮ۪ن مُتعلق چھُ اللہ تعالیٰ ونان، "یہبط من خشیة اللہ"، بجہِ بجہِ کنہِ ہسا چھِ ؤسۍ ؤسۍ پٮ۪وان خۄداے سٕنٛدِ ہٲبتہٕ سۭتۍ۔ اتہِ وٕچھ ژٕ پانے، علمدارِ کشمیر چھُ ڈمب۔ یہِ چھُ امہِ ساتہٕ وٕچھ ژٕ شریعت، یہِ ہسا چھُ کشمیٖرُک یہِ بچہٕ۔ از اہلِ کشمیر است۔ نامش نُنٛد، أمۍ سُنٛد ناو چھُ نُنٛد، مگر ہنوز در شکمِ مادر است۔ وُنہِ نسا چھُنہٕ یہِ دُنیاہَس منٛز زامُت کینٛہہ، یہِ چھُ ماجہِ۔ اَمہِ پَتہٕ چھِ لَلہٕ موجی أمِس سۭتۍ گژھان۔ کیٛازِ لَلہٕ ماجہِ ٲس ڈیوٹی تھٲومٕژ حضرت سمنانی صٲب۔ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ محترم ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أزکہِ دۄہ کہِ حوالہٕ سٲرسٕے عالمِ اسلامس، خصوصاً وادی کشمیرس، ییٚمہِ بڑِ دۄہ کہِ حوالہٕ مبارک باد۔ سُہ گوٚو کہِ آز تُہۍ چھِو سٲری زانان کہِ آز چھُ 6 ذی الحج۔ آز چھُ دۄہ امیر کبیر رحمتہ اللہ علیہ، یُس زن بڑِ چِکہٕ چاوٕ سان وادی کشمیرس منٛز مناونہٕ آو، بڑٮ۪ن بڑٮ۪ن بُکہٕ عالین پٮ۪ٹھ۔ تہٕ خصوصاً یہِ زن أسۍ زانان چھِ کہِ سرینگرس منٛز، ترالس منٛز تہٕ واریاہن جاین چھُ۔ تہٕ اَسہِ تہِ دِژ حٲضری فیض خانہ ترالس منٛز آز۔ تہٕ مولانا صٲبس سۭتۍ ٲسۍ أسۍ۔ تہٕ أسۍ گٔے تھوڑا بہت، اَسہِ دوٚپ أسۍ تہِ کرہو کتھ باتھ امہِ حوالہٕ، أزکہِ دۄہ کہِ حوالہٕ تہِ۔ تہٕ اتھ منٛز چھُ اَسہِ، یعنی امیر کبیر رحمتہ اللہ علیہ سُنٛد ییٚلہِ أسۍ دیُت وٕچھان چھِ یتھ پننِس کشمیرس متعلق، تہٕ اَسہِ چھُ بوٗزمُت کہِ تمام یِم کامہِ چھےٚ، گبہ سٲزی چھےٚ، قٲلیٖن چھِ، پشمیٖن کٲم چھےٚ، بیٚیہِ تہِ چھےٚ کانٛہہ کٲم، چھانہٕ کٲم چھےٚ، یہِ چھےٚ سٲرٕے اَسہِ دیُت چھُ اَسہِ یہِ امیر کبیر رحمتہ اللہ علیہ ہن۔ تہٕ یہِ گوٚو بظٲہِر۔ تہٕ امہِ علاوٕ ییٚلہِ أسۍ وٕچھان چھِ، تہٕ تمام یِم زن طریٖقتٕکۍ راز چھِ، شریعتی راز چھِ، یِم چھِ اَسہِ برونٛہہ کُن أنۍمٕتۍ امیر کبیر رحمتہ اللہ علیہ۔ تہٕ یِمن منٛز چھُ بوٚڑ بارٕ اکھ تحفہٕ اکھ اَسہِ برونٛہہ کنہِ، سُہ گوٚو اورادِ فتح، اورادِ شریف، یتھ أسۍ ونان چھِ صُبحس شامس، یُس وٕنکٮ۪ن تہِ چھُ بڑٮ۪ن بڑٮ۪ن بُکہٕ عالین منٛز، آستانہِ شریفن منٛز، مسجدن منٛز یِوان پرنہٕ۔ تہٕ بہرحال اَسہِ ہیوٚت سُہ مٔشراوُن رژھ کھنٛڈ۔ تہٕ اتھ منٛز چھِ اَسہِ کتھ باتھ پتھ کُن کٔرمٕژ تھوڑا بہت، مگر آز یژھو أسۍ بیٚیہِ اتھ پٮ۪ٹھ کتھ کرٕنۍ۔ انشاء اللہ الرحمن بدلہِ انداز آسہِ آز تۄہہِ برونٛہہ کنہِ امِچ وضاحت۔ سُہ گوٚو کہِ یۄس یہِ اورادِ شریف چھِ، یہِ چھِ اَسہِ گژھان لگ بگ کنن کشمیرسٕے یوت منٛز۔ کشمیرٕ نٮ۪بر ییٚلہِ أسۍ نیران چھِ، تہٕ اَسہِ چھَنہٕ یہِ کنن گژھان کینٛہہ، أسۍ چھِنہٕ بوزان یہِ امہِ اورادِ شریف کہِ حوالہٕ کینٛہہ۔ تہٕ بہرحال پتہٕ چھِ کینٛہہ اَسہِ سوال تہِ کران، ہے، یہِ کتہِ سا چھےٚ، قرآنِ مجیدس منٛز کتہِ چھےٚ، احادیثن منٛز کتہِ چھےٚ، نبیو چھا پٔرمٕژ صلی اللہ علیہ وسلمو، صحابو چھا پٔرمٕژ؟ تہٕ اَمہِ برونٛہہ یِم اولیاء آیہِ، تِمو چھا پٔرمٕژ؟ تہٕ اَتھ مُتعلِق بوزہاو أسۍ کہِ یُس یہِ اَسہِ تحفہٕ اَکھ چھُ آمُت دِنہٕ، خصوٗصی تحفہٕ اَکھ، تہٕ اَتھ مُتعلِق وٕچھہاو أسۍ کہِ یہِ کیٛازِ چھےٚ کشمیٖرسٕے منٛز یوت، تہٕ یہِ کِتھ پٲٹھۍ آیہِ، تہٕ اَتھ اَصٕل سورُس کیٛاہ چھُ، اَتھ اَصٕل وجہ کیٛاہ چھُ اَتھ۔ تہٕ أسۍ چھِ برونٛہہ کَنہِ بِہِتھ مولانا شیخ عبدالغنی بٹ صٲبَس، تہٕ یِمنٕے کُن کَرو أسۍ عرض کہِ اَسہِ ؤنۍتو اَمہِ اورادِ شریٖف کہِ حوالہٕ۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم۔ السلام علیکم ناظرین حضرات۔ یہِ تۄہہِ تمہیٖدن بوٗزوٕ وٕنۍ بشیر احمد میٖر سٕنٛزِ زیٚوِ کہِ آز چھُ 6 ذی الحج، یُس زن عشرۂ اول چھُ ییٚمہِ رٮ۪تُک، تہٕ ییٚتھۍ رٮ۪تس منٛز چھُ اکھ عظیٖم الشان متبرک دۄہ عید القربان۔ امہِ برونٛہہ چھُ آز أسۍ مناوان سٲرسٕے برصغیرس اندر تہٕ خصوٗصاً وادی کشمیٖرس اندر أکِس بہلہِ پایِس ولی کٲمِل سُنٛد عرسِ مبارک، یُس زن ہر زبانہِ پٮ۪ٹھ مشہوٗر و معروٗف چھُ، حضرت سید السادات سالارِ عجم۔ یعنی یہِ چھُ سُہ ہستی اکھ یۄس ہمہ جہت چھےٚ۔ ہمہ جہت معنی گوٚو یُس تہِ اَسہِ کٔشیٖرِ اندر لوہ لنٛگُر چلان چھُ، خاصہٕ سون خوردنوش چھُ، خاصہٕ سون فنِ تعمیٖر چھُ، خاصہٕ سون فنِ نقٲشی چھِ، خاصہٕ سون لباس چھُ، لباس لاگنٕکۍ طریٖقہٕ چھِ۔ اَتھ سٲرسٕے وَنو صنعت و حرفت۔ پتہٕ اَمہِ کھۄتہٕ زیادٕ خصوٗصی سُہ گوٚو اِسلام، یُس زن اَسہِ یور کٔشیٖرِ اندر اَمہِ برونٛہہ حضرت عبدالرحمان، سید عبدالرحمان بلبل شاہ صٲبنہِ ذٔریعہٕ یور آو، تہٕ تَمہِ برونٛہہ تہِ ٲس اکھ مُسلمان کالونی ییٚتہِ، یُس اَسہِ برٛونٛہمٮ۪ن قٕسطن اندر وضاحت کٔر۔ چوٗنٛکہِ وٕنکٮ۪س چھُ اَسہِ أکِس خصوٗصی سوالس مُتعلق گُفت و شنید کرُن، تہٕ لہذا ہٮ۪کو نہٕ ہُمن انگن پٮ۪ٹھ أسۍ وٕنکٮ۪س کانٛہہ تہِ کتھ کٔرِتھ، کیازِ یۄس اکھ ہمہ جہت شخصیت آسہِ، أہنٛدِ زندگی ہٕنٛدۍ پہلو چھِ واریاہ تھٔدۍ تہٕ بٔڑۍ آسان، یِمن پٮ۪ٹھ اکے ساتہٕ کتھ ہٮ۪کو نہٕ أسۍ کٔرِتھ کِہیٖنۍ۔ تۄہہِ بوٗزوٕ تمہیٖدن، سوال چھُ یہِ کہِ یُس زن اکھ بٔڑ بارٕ تحفہٕ چھُ اَسہِ ییٚتہِ کشمیٖرس اندر 700 ؤرِیو پٮ۪ٹھ چلان، سانٮ۪ن اسلافن ہٕنٛزن مجلسن اندر، خاتمہٕ ختمات چہِ مجلس چھِ، کُنہِ دیٖنی کانفرنسس منٛز چھِ، کٲنٛسہِ چھُ نَیہِ جایہِ منٛز آسان اَژُن، گۄڈٕنیُک دۄہ یَتھ پرٲیش أسۍ وَنان چھِ، تَتٮ۪ن چھِ وِرُد گژھان اَمہِ اورادِ شریٖفُک۔ تہٕ بہلہِ پایہِ سانٮ۪ن تمام مسجدن اندر شہرٕ گامچٮ۪ن تہٕ بڑٮ۪ن بُکہٕ جاتن اندر خصوٗصی طور صُبحس تہٕ شامس بعضِ دِگرس تہِ اورادِ شریٖف۔ أسۍ ٲسۍ یہِ أزکہِ برونٛہہ زیادٕ لولہٕ سان پران، ییٚلہِ سٲنۍ اسلاف ٲسۍ، ییٚلہِ بہٕ لۄکُٹ اوسُس۔ آز آمُت چھُ اَتھ ژھۄکٮ۪ر ہیوٗ۔ تہٕ سوال چھُ گژھان أزکِس سٲنِس یَتھ کٔشیٖرِ ہٕنٛدِس سماجَس منٛز وٕنکٮ۪س پٲدٕ یِم حالات وٕنکٮ۪س اَسہِ دیٖنی لحاظہٕ چھِ کہِ سانٮ۪ن پرۍمٕتٮ۪ن لیکھمٕتٮ۪ن جوانن چھُ یِوان تَمہِ آیہِ اوپ ژوپ کرنہٕ، تِمن اسلافن ہُنٛد مِشن کمزور کرنہٕ خٲطرٕ، یُس تۄہہِ سارنٕے میانہِ وننہٕ ورٲیی زیادٕ پتہ چھو۔ اَسہِ چھُ یِوان وننہٕ، یُس ہسا یہِ اوراد شریٖف صُبحٲے پران چھُو، شامس پران چھُو، اَسہِ ہسا چھِ خۄداے نجات گانگل گژھان اَمہِ سۭتۍ۔ یہِ نہ سا چھُنہٕ، نہ چھُ یہِ قرآنس منٛز اَمِچ ذِکِر، نہ چھُ یہِ رسوٗلِ پاکو پٔرمٕژ، نہ چھُ صحابہٕ صٲبو پٔرمٕژ، یہِ وٕنۍ بشیٖر صٲب اوس وَنان، نہ ہسا چھُ یہِ بانہٕ ہلہِ نٮ۪بر کُنہِ تہِ جایہِ۔ تہٕ ییٚلہِ یہِ سوال یا اَمہِ آیہِ کَتھ یِوان چھِ کرنہٕ سٲنِس تٔمِس اِنسانَس سۭتۍ یُس نٮ۪بر گوٚمُت چھُ، تٔمِس چھےٚ یہِ بیٚہوان، سُہ چھُ دَپان، "آ، تَتہِ تہِ نہ سا وٕچھ نہٕ مےٚ کُنہِ جایہِ۔" یکدم چھُ أہٕنٛدِس دِلَس منٛز اَکھ راے اَکھ وۄتھان، نہ سا یہِ اگر پَرو تہِ نہٕ تہٕ یہِ نہ سا چھُنہٕ کینٛہہ، یہِ ہسا چھُ بنومُت سیرا سانیو پرٛانیو اسلافو اَکھ رسم اَکھ یا وظیٖفہٕ اَکھ۔ تہٕ أسۍ چھِ ییٚمہِ میٖڈیاہٕکہِ ذٔریعہٕ تِمن، یِم زن اَمہِ قٕسمُک سوال کران چھِ، تِمن تہِ چھُنہٕ کانٛہہ خطا، کیازِ تِمن چھِ تَمے آیہِ پتہ۔ یِم زن مطمئن گژھان چھِ بوزنہٕ خٲطرٕ تہٕ پتہٕ کران اَتھ پٮ۪ٹھ عمل تہِ، تِم گٔے سٲنۍ وٕنکِکۍ نوجوان، پوٚرمُت لیوٚکھمُت طبقہٕ، یِم زن سٲرسٕے ہندوستانس منٛز پران لیکھان چھِ، موٚزوٗرۍ مشقت کران چھِ یا اورٕ یورٕ گژھان چھِ سفرس، تِمن تہِ چھُنہٕ خطا، تِم چھِ تتہِ تی وٕچھان، یعنی تِم چھِنہٕ اوراد شریٖف تتہِ وٕچھٲنی، سلام پھِرِکھ تہٕ درٛاے۔ ییٚلہِ یِم واپس یِوان چھِ، خاص سون حٲج صٲب یِوان چھُ واپس، یا سون کُنہِ جایہِ گوٚمُت رٮ۪تس دۄن رٮ۪تن پننِس مُلکس منٛز پھیٖرِتھ یِوان چھُ واپس، یہِ تہِ چھُ پننہِ مجلِسہِ منٛز پتہٕ تورٕ یِتھ یِمے کتھٕ ونان۔ یُس وۄنۍ کُنُے گوٚمُت چھُنہٕ بِچارٕ، تٔمِس چھِ یِم اَمہِ آیہِ کَتھ وَنان، سُہ تہِ چھُ پَتہٕ یِہُنٛدُے ہیوٗ رویہِ اختیار کَران، سُہ تہِ چھُ پَتہٕ یِمَے کَتھٕ لاگان وَننہِ، نہ سا صحیح ہسا چھُ تِہُنٛدُے، کُنہِ جایہِ چھُنہٕ، یہِ ہسا چھُ میون مولٕے پَران، یہِ بٕڈِبَب میون، تہٕ یِمَن ہسا چھُنہٕ یہِ، یہِ نہ سا چھُنہٕ، نہ چھُ فرض تہٕ نہ چھُ سُنت، یہِ ہسا چھُ اَکھ رسم اَکھ۔ وارٕ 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 چھُ مےٚ باسان کہِ اَمہِ قٕسمٕچ پٔرسنٹیج چھِ ہُران تیٚلہِ۔ تہٕ اَسہِ آیہِ ییٚتٮ۪تھ ضِمنی نہٕ کینٛہہ، یہِ آیہِ اَتہِ اَکھ صحیح سوال چھُ أزکہِ دۄہٕکہِ حوالہٕ اَتھ بارَس منٛز کَرُن، ییٚتٮ۪ن أسۍ حضرت امیر سٕنٛز سیٖرت آز آسان سٲری بہلہِ پایہِ سٲنۍ یِم زَن شہرَن منٛز علماء چھِ، تِم چھِ خانقاہَن اَندَر بَڑٮ۪ن، پنٛنٮ۪ن بَجَن مجلِسَن اَندَر اَتھ أہٕنٛدِس سیٖرتَس پٮ۪ٹھ روشنی ترٛاوان، ضروٗر چھُ آسان۔ تہٕ ریڈیو کشمیر تہِ چھُ اَمہِ حوالہٕ، ٹی وی تہِ چھُ اَمہِ حوالہٕ کالچَس پانہٕ ؤنۍ یہِ ہسا یہِ بڑٮ۪ن علماہن سۭتۍ کتھ کٔرِتھ اَسہِ برونٛہہ کُن حضرت امیر سٕنٛدِ زندگی مُطابق تہٕ بیٚیہِ تٕہُنٛد کشمیٖرس یُن، یہِ اَسہِ برونٛہہ کنہِ اصل پٲٹھۍ کتھ ترٛاوان۔ مگر خالٕے مےٚ باسان گۄڈٕ بوٗز نہٕ اَسہِ وٕنیُک تام نہ ریڈیو کہِ ذٔریعہٕ، نہ ٹی وی کہِ ذٔریعہٕ، نہ کُنہِ کانفرنس اندر، خاص خانقاہ معلیٰ ہس منٛز ییٖژٕ کانفرنس آیہِ کرنہٕ یا بڑٮ۪ن بُکہٕ جاتن منٛز ییٖژٕ کانفرنس آیہِ کرنہٕ، امہِ آیہِ بوٗز نہٕ کتھ اَسہِ کہِ یہِ اورادِ شریف کیٛاہ وجہ چھُ اَسہِ پرنُک، تہٕ أسۍ کیٛازِ چھِ یہِ پران، تہٕ أسۍ کیٛازِ چھُنہٕ آرام یِوان تیٖتِس کالس، ییٖتِس کالس نہٕ سٲنۍ اہلِ اعتقاد یہِ صُبحٲے وظیفہٕ پران۔ کانٛہہ پران چھُ زبٲنۍ، کانٛہہ چھُ پران کِتابہِ پٮ۪ٹھ۔ تہٕ بہٕ چھُس تُہُنٛد توجہ اَتھ بارس منٛز وٕنکیٚس مبذول یژھان کرُن أتھۍ أکسٕے انگس کُن، باقین انگن کُن گژھو نہٕ أسۍ کینٛہہ۔ تہٕ اَتھ بارس منٛز، یۄس کتھ بہٕ یژھان چھُس پننٮ۪ن پرِمتٮ۪ن لیکھمتٮ۪ن جوانن تہٕ بُزرگن، یِم زن پران چھِ یہِ، تِہُنٛد اعتقاد گژھِ زیادٕ انشاءاللہ پختہٕ۔ یِم زن وۄنۍ ہُمہِ آیہِ کتھ کران چھِ، مےٚ باسان تِم تہِ یِن ہوشس منٛز تہٕ تِم تہِ دپن، نا، یہِ چھُ اَسہِ پٔزۍ پٲٹھۍ اکھ تحفہٕ اکھ، یُس خصوٗصی تحفہٕ چھُنہٕ یِوان دِنہٕ سارنٕے، تحفہٕ چھُ یِوان ٹاٹھٮ۪ن دِنہٕ۔ تہٕ مےٚ باسان اَمی آیہِ کرو أسۍ کتھ۔ حضرت، اَسہِ کوٚر اوٚتانی عرض مولانا صٲبس کہِ أسۍ کرہو ییٚمہِ اورادِ شریف حوالہٕ کتھ، تہٕ تۄہہِ بوٗزوٕ تمہیٖد کٔر اَسہِ بیان، تہٕ انشاءاللہ الرحمن وۄنۍ یِمو أسۍ اصل کہِ اورادِ شریف کہِ یُس اَسہِ مقصد چھُ وٕنکیٚن ییٚمہِ خاص پروگرامُک، یہِ چھُ اچانک وٕنکیٚن خاص پروگرام أزکہِ دۄہ۔ وٕچھ حظ، یۄس یہِ کٔشیٖر سٲنۍ چھِ، یہِ چھِ روٗزمٕژ پتہٕ وتہٕ پٮ۪ٹھ، ینہٕ پٮ۪ٹھ خۄدایَن یہِ کاینات چھِ پٲدٕ کٔرمٕژ۔ یہِ چھِ مُتبرک زٔمیٖن۔ یُس ییٚتیُک آب و ہوا چھُ کٔشیٖرِ ہُنٛد، یہِ چھِ بُنیٲدی، ییٚلہِ أسۍ سَنو، یہِ چھِ اَکھ ٹوٗرِسٹ رِزاٹ، بٔڑ بارٕ ٹوٗرِسٹ رِزاٹ، کیٛازِ 6 رٮ۪تَن چھُ آسان ییٚتہِ موسم ٹھنٛڈ۔ آز اگر کمٕے پَہَم چھُ آسان یَتھ زمانَس منٛز، برٛونٛہہ اوسمُت اوس آسان زیادٕ، شیٖن ٲس، سردی ٲس۔ پَتہٕ ٲسۍ نیٚبرِم یِوان تیٖر رَچھنہِ سانٮ۪ن بالہٕ تھنٛگٮ۪ن پٮ۪ٹھ، پَتہٕ ٲسۍ تِم ستمبرَس منٛز واپَس گژھان تہٕ بٕتھِ ٲسۍ پَتہٕ بیٚیہِ اپریلَس منٛز یور یِوان۔ تہٕ گوٚو، یہِ چھُ اَکھ ٹوٗرِسٹ رِزاٹ۔ ٹوٗرِسٹ رِزاٹ چھُ آسان قۄدرٔتی اَکھ سُہ ماحول چھُ آسان صاف شوٚد تہٕ خاموش ہُنٛد ماحول۔ یُس یہِ صاف شوٚد تہٕ خاموش ہُنٛد ماحول چھُ آسان، یہِ چھُ روحٲنی ماحولَس سۭتۍ لَرِ لوٚر رَلان۔ کیٛازِ یُس یہِ روحٲنی زِندگی چھِ، اَتھ منٛز گژھِ آسُن شۄزر، ہر لحاظہٕ شۄزر، کھٮ۪نہٕ خوردنی ہُنٛد شۄزر، کَتھِ ہُنٛد شۄزر، صفٲیی ہُنٛد شۄزر، یُس زَن یہِ اَٹماسفِیَر چھُ، یَتھ أسۍ وَنان چھِ ماحول، سُہ تہِ گژھِ آسُن شوٚد۔ تہٕ یہِ سورُے چھُ سانہِ ماجہِ کٔشیٖرِ ہٕنٛدِس اَتھ سرِ زٔمیٖنہِ منٛز موٗجوٗد۔ تہٕ ییٚلہِ حضرت امیر یور آو، رحمتہ اللہ، حالانکہِ سُہ چھُ وَنان، حضرت امیر یور یِتھ، کوہ و دریا و غروبِ آفتاب، من آنجا دیدم خدا را بے حجاب۔ سُہ چھُ فرماوان، بہٕ ہسا پھیوٗرُس ترٛیٚیہِ لٹہِ سٲرسٕے ورلڈس۔ در این زندگی سہ بار از مشرق و تا مغرب رفتم، یعنی ترٛیٚیہِ لٹہِ ہسا پھیوٗرُس بہٕ مشرق و مغرب، یعنی سٲرسٕے لٹہِ۔ تہٕ کشمیر تہِ آو سُہ ترٛیٚیہِ لٹہِ، اتھ منٛز چھِ سٲنۍ کٔشیٖر تہِ۔ تہٕ مگر ییٚلہِ سُہ گۄڈٕنِچ لٹہِ کشمیر آو تہٕ کشمیٖرُک یہِ اٹماسفِیَر، یہِ ماحول وٕچھُن، یہِ شوٚد روحٲنی زٔمیٖن وٕچھُن، تٔمۍ ووٚن یکدم بالہٕ تھنٛگٮ۪ن پٮ۪ٹھ، تھزرس پٮ۪ٹھ نظر کٔرِتھ، کوہ و دریا و غروبِ آفتاب، ییٚمہِ ماجہِ زٔمیٖنہِ ہٕنٛدۍ کوہ وٕچھِتھ، جنگل وٕچھِتھ، کوہ تینٛتٲلۍ وٕچھِتھ، ٹھنڈی وٕچھِتھ، ہوا وٕچھِتھ، دٔریاو وٕچھِتھ، پتہٕ صُبحٲے آفتابہٕ طلوع گژھنُک ٹایم وٕچھِتھ، بیٚیہِ آفتابہٕ لوسنُک وِزِ تہِ۔ ہُمہِ ساتہٕ چھُ اکھ منظر آسان، ییٚمہِ ساتہٕ چھُ بیٛاکھ، دۄہس چھُ بیٛاکھ منظر آسان، شامس تہٕ صُبحس۔ ییٚلہِ یِمن منظرن پٮ۪ٹھ حضرت امیر کبیرو نظر ترٲو، تِمو ووٚن بے تحاشا، کوہ و دریا و غروب آفتاب، من خدا را دیدم اینجا بے حجاب۔ مےٚ ہسا وُچھ خۄدا، مےٚ اوس سوٚرمُت خۄدا، اوسُم نہ دُنیاہَس منٛز پھیٖرِتھ، کیٛازِ تٔمۍ ٲس کَتھ کٔرمٕژ دُنہِکٮ۪ن بَڑٮ۪ن بَڑٮ۪ن زٲہِدَن سۭتۍ۔ سُہ چھُ وَنان پانَے، سہ بار از مشرق تا مغرب رفتم، بسیار عجایب و غرایب در بحر و بر دیدم۔ مےٚ ہسا وُچھ سمندری زندگی تہِ، خۄشکی زندگی تہِ۔ اَتھ منٛز ہسا وُچھ مےٚ سٮ۪ٹھاہ عجیب و غریب حالات۔ بسیار مردمان زہاد و عباد و اوتاد و اقطاب عالم را دیدم و با ایشان صحبت کردم۔ مےٚ ہسا وُچھ دُنیاہَس منٛز بٔڑۍ بٔڑۍ عبادت گُزار، ییٚلہِ بہٕ ترٛیٚیہِ لَٹہِ پھیوٗرُس۔ بیٚیہِ ہسا وُچھُم اقطاب عالم، ابدال، بزرگانِ دیٖن، تِمن سۭتۍ ہسا کٔر مےٚ صحبت۔ بسیار نصیحت گرفتم تِمن نِش، ہسا لٔب مےٚ واریاہ کتھٕ، واریاہ نصیحت۔ بیٚیہِ چھُ سُہ ونان، ییٚلہِ تٔمۍ ترٛیٚیہِ لٹہِ چکر کوٚر، سُہ چھُ ونان، ییٚلہِ بہٕ پتہٕ واپس اوسُس اتھ شہرس منٛز گژھان، اکہِ لٹہِ اوسُس یِوان، پتہٕ گوٚو بیٚیہِ لٹہِ، پتہٕ اوسُس بہٕ امہِ وِزِ وُچھان دو بار، پتہٕ ترٛیٚیمہِ لٹہِ بہٕ ہسا اوسُس وُچھان ہُم طریٖقہٕ، طرائق سابقہ و عادات سابقہ را ندیدم۔ امہِ ساتہٕ ہسا اوس آسان برٛونٛہِم یُس امہِ ساتہٕ طریٖقہٕ اوس آسان، سُہ ہسا اوس آسان تبدیٖل گوٚمُت، ییٚلہِ بہٕ دوٚیمہِ لٹہِ اتھ شہرس منٛز اوس آسان گوٚمُت۔ تہٕ أتھۍ سۭتۍ فرماوان، بارِ اول، یعنی گۄڈٕنِچ لٹہِ ییٚلہِ بہٕ تمام دُنیاہس پھیوٗرُس، بارِ اول شہر بہ شہر گشتم، بارِ دوم موضع بہ موضع گشتم، بارِ سوم خانہ بہ خانہ رفتم۔ گۄڈٕنِچ لٹہِ ہسا پھیوٗرُس بہٕ شہرن، دوٚیمہِ لٹہِ پھیوٗرُس بہٕ گامن، بڑٮ۪ن بڑٮ۪ن علاقن، ترٛیٚیمہِ لٹہِ پھیوٗرُس بہٕ لگ بگ ہر گرس۔ ہر گرٕ معنی گوٚو نہٕ وۄنۍ آسہِ سُہ پرٛٮ۪تھ کُنہِ کوٹھرِ منٛز ووتمُت، ہر گرٕ معنی گوٚو بڑٮ۪ن، ییٚتٮ۪ن زن سُہ بوزان آسہِ ہے کہِ فلٲنۍ جایہِ چھُ فقیٖرِ خۄدا، فلٲنۍ جایہِ چھُ جان انسان، فلٲنۍ جایہِ چھُ یِتھ پٲٹھۍ دٔلیٖل، توٚتَن ہسا ووتُس بہٕ۔ اَمہِ معنی گوٚو مےٚ ہسا چھٲنۍ یہِ سٲرٕے سرزمیٖن آز برٛونٛہہ 700 ؤری۔ ییٚلہِ اوٚتَتھ أسۍ گژھو، وٕنکیٚس چھُ مِنٹَن منٛز جہازٕ واتان، گاڑٮ۪ن ہُنٛد۔ وٕنکیٚس تہِ چھُنہٕ ورلڈَس لگ بگ پھیوٗرمُت کانٛہہ، نہ چھُ پھیران۔ پَتہٕ سُہ چھُ پھیران ہوٲیی اگر پھیرِ، مگر رٲبطہٕ ما چھُس عوامَس سۭتۍ؟ ترٛیٚیہِ لَٹہِ ہیٚکہِ نہٕ رٲبطہٕ پرٛٮ۪تھ شہرَس تہٕ پرٛٮ۪تھ خلقَس سۭتۍ۔ اَتٮ۪ن چھُ بذاتِ خۄد اَکھ خۄداے سُنٛد بجر أمِس ولی کٲملَس عطا، ییٚتٮ۪ن سُہ باضٲبطہٕ اَتھ پٮ۪ٹھ چھُ اتفاق تہِ سارنٕے، یہِ ہسا چھُ ترٛیٚیہِ لَٹٮ۪ن سٲرسٕے دُنیاہَس پھیوٗرمُت۔ تہٕ اَتھ منٛز چھِ سانہِ کٔشیٖر تہِ یِوان اَتھ ترٛیٚیہِ لَٹہِ پھیرنَس منٛز۔ تہٕ مگر سانہِ کٔشیٖرِ پٮ۪ٹھ ییٚلہِ تٔمۍ نظر ترٛٲو، دوٚپُن، ہورٕ تہِ گوٚو مےٚ خۄدا نظرِ، ہورٕ تہِ سوٚر مےٚ خۄدا، کیٛازِ خۄداے سٕنٛدۍ ٹٲٹھۍ وٕچھ مےٚ، تِہِنٛدِ ذٔریعہٕ لوٚب مےٚ خۄدا۔ مگر ییٚلہِ بہٕ کشمیٖر ووتُس، وٕچھٲنۍ وٕچھٲنی کشمیٖرُک یہِ حُسُن، مےٚ سمکھیو نہٕ وُنہِ کانٛہہ۔ یعنی حضرت امیر وَنان، وُنہِ سمکھیو نہٕ بہٕ کانٛہہ۔ ییٚلہِ بہٕ تھزرو پٮ۪ٹھ بالٲیی علاقن نِش پکان اوسُس، مےٚ ہسا سمکھیو ییٚتہِ خۄداے بے حجاب۔ یعنی أمِس اوس نہٕ ییٚتہِ پردٕ کانٛہہ۔ یعنی ننہِ وانہٕ وٕچھ مےٚ قۄدرت، ننہِ وانہٕ وٕچھ مےٚ خۄدٲیت، ننہِ وانہٕ وٕچھ مےٚ ربوبیت، ننہِ وانہٕ وٕچھ مےٚ خٲلقیت۔ ہُہ تہِ ہسا وٕچھ مےٚ خٲلقیت، باقٕے شہرن اندر ربوبیت، مگر سۄ وٕچھ مےٚ صفاتن منٛز۔ مگر ییٚتہِ ہسا وٕچھ مےٚ زن بذاتِ خۄد ذات، بذاتِ خۄد وٕچھ مےٚ ذات ییٚتِکۍ، ییٚمہِ ساتہٕ ییٚتیُک ماحول مےٚ وٕچھ۔ یہِ چھُ بوٚڑ بارٕ مےٚ باسان سانہِ خٲطرٕ اکھ اعزاز اکھ، کٔشیٖرِ ہٕنٛدِس فردس فردس، پتہٕ کتھ مذہبس سۭتۍ سُہ ییٚتہِ چھُ، کیازِ پرٛٮ۪تھ جایہِ چھُ مُختٔلِف مذہب، ییٚتہِ تہِ چھِ، تہٕ بلکہِ چھِ ییٚتہِ بنیمٕتۍ أہنٛدے سۭتۍ، یہِ ہسا یہِ، أسۍ مُسلمان۔ پرٛٮ۪تھ کٲنٛسہِ خٲطرٕ چھُ یہِ مُبارک یُس کٔشیٖرِ منٛز روزان چھُ، سُہ أمیٖر غریٖب چھُ یا کُنہِ تہِ مذہبس سۭتۍ وابستہٕ، کہِ سُہ چھُ وَنان، یَتھ کٔشیٖرِ منٛز سُہ وٕچھ مےٚ خۄدا بے حجاب۔ بے حجاب معنی گوٚو، ییٚتہِ ہسا چھِ قۄدرت نٔنۍ، ییٚتہِ ہسا چھِ قۄدرتٕکۍ آثار نٔنۍ، ییٚتہِ ہسا چھِ قۄدرتٕکۍ صفات نٔنۍ۔ قۄدرت سرٕ کرُن ہسا چھُ کٔشیٖرِ منٛز واریاہ سہل، کیازِ یہِ ہسا چھِ سۄ زٔمیٖن یۄس مُتبرک زٔمیٖن چھِ، پاک زٔمیٖن چھِ۔ مےٚ باسان، یہِ چھُ بوٚڑ بارٕ مُبارک اَسہِ فردس فردس، بچس بچس تہٕ ہر کٲنٛسہِ چھُ یہِ مُبارک۔ یہِ چھُ اَسہِ دیُت، تٔمۍ ووٚنُے نہٕ عربس منٛز وُچھ مےٚ خۄداے یہِ ہسا یہِ بے حجاب۔ تٔمۍ ووٚن نہٕ رومس منٛز وُچھ مےٚ، تٔمۍ ووٚن نہٕ فلسطیٖنس منٛز وُچھ مےٚ، تٔمۍ ووٚن نہٕ چیٖنس منٛز وُچھ مےٚ۔ یِمن جاین تہِ چھُنہ سُہ گوٚمُت، سارنٕے جاین چھُ گوٚمُت۔ تٔمۍ ووٚن نہٕ تُرکس منٛز وُچھ مےٚ، تٔمۍ ووٚن سانہِ وادی منٛز وُچھ مےٚ۔ اینجا دیدم خدا را بے حجاب، اینجا معنی گٔے کشمیٖر چہِ زٔمیٖنہِ منٛز ہسا وُچھ مےٚ خۄدا۔ حضرت، ییٚتٮ۪تھ آیہِ اکھ کتھ سٲنِس ذہنس منٛز، سُہ گوٚو کہِ یہِ نمبر اکھ کہِ یہِ چھُ پوٗرٕ دُنیاہس پھیوٗرمُت ترٛیٚیہِ لٹہِ، تہٕ یہِ کتھ طاقتس پٮ۪ٹھ پھیوٗر؟ تہٕ یہِ زن اسہِ بوٗزمُت چھُ ییٚمہِ برونٛہہ تہِ کہِ 40 دۄہن یا 40 گرن ہٕنٛز دعوت کٔر تٔمۍ اکے ساتہٕ أکسٕے مِنٹس منٛز قبوٗل۔ تہٕ بہرحال دوٚیِم کتھ آیہِ ییٚتٮ۪تھ کہِ یُس خۄداے ونان چھُ سُہ بے حجاب وُچھ مےٚ یتھ کشمیٖرس منٛز، ییٚلہِ کہِ زن وُچھُن گوٚو سُہ عربس منٛز۔ نبی پاک صلی اللہ علیہ وسلم، پیغمبر صٲب، باقٕے پیغمبر أتھۍ سرزمیٖنہِ منٛز، صحابہٕ صٲب أتھۍ زمیٖنہِ منٛز، تہٕ اتٮ۪تھ گوٚژھ أمِس گژھُن زیادٕ۔ تہٕ مگر تَمِچ چھَنہٕ تٔمۍ کٔرمٕژ ذِکِر کینٛہہ، تٔمۍ کٔر سانہِ کشمیٖرٕچ ذِکِر۔ بیٚیہِ اوس نہٕ تَمہِ ساتہٕ مُسلمانیتُک ییٚتہِ کِہیٖنۍ، کانٛہہ پرچارا اوس نہٕ ییٚتہِ۔ یہِ کَتھ ؤنۍ نہٕ تٔمۍ اِنسانیتٕکۍ وٕچھِتھ، یہِ کَتھ ؤنۍ تٔمۍ ییٚتیُک ماحول وٕچھِتھ، ییٚتیُک فضٲیی حالات وٕچھِتھ، ییٚتیُک ہوا وٕچھِتھ، ییٚتیُک آب وٕچھِتھ، ییٚتِکۍ جنگل وٕچھِتھ، ییٚتِکۍ چرندٕ پرندٕ وٕچھِتھ، ییٚتہِ صُبحٲے جانورن ہِنٛدۍ چِچرہارے، ییٚتٮ۪تھ شامَس منٛز یِم آلٮ۪ن اَژان چھِ، تَمہِ وقتہٕ چِچرہارے، ییٚتیُک زُنہٕ شب، ییٚتِکۍ گَٹہٕ شب، یہِ ہسا یِم سٲری چیٖز مدِ نظر وٕچھِتھ تٔمۍ پَتہٕ ییٚلہِ سُہ سَنیو فطرتی طور، تٔمۍ دوٚپ، ییٚتہِ اگر خۄداے چھُ، ییٚتہِ چھِ نٔنۍ قۄدرت۔ اَتھ وَنو أسۍ کٲشِر پٲٹھۍ، اَتہِ ہسا کُنہِ جایہِ چھِ أسۍ وَنان، ییٚتہِ ہسا چھِ نٔنۍ قۄدرت۔ گوٚو، یِہوٚے نٔنۍ قۄدرت ووٚن تٔمۍ، وُچھ مےٚ وادی کشمیٖرَس منٛز۔ تہٕ اَسہِ چھُ سوال یہِ کہِ اوراد شریٖف چھا، یہِ چھا خۄدا دِ نجات اکھ رسم اکھ، کِنہٕ یہِ چھُ دیُت اکھ، کِنہٕ یہِ چھُ تحفہٕ اکھ؟ أتھۍ پٮ۪ٹھ چھِ اَسہِ کَتھ کَرٕنۍ۔ تہٕ ہاو تمہیٖدن اَسہِ پننہِ ماجہِ کٔشیٖرِ مُتعلِق اکھ بجر اکھ، اکھ تھزر اکھ، یُس أہُنٛدُے دیُت چھُ، أہٕنٛدے دہنہِ مُبارکہٕ منٛز درٛامُت چھُ۔ فرمووُکھ، گۄڈٕنیُک چکر یُس مےٚ کوٚر کشمیٖرس منٛز، سُہ چھُ 740 تہٕ 41، یا 40 نتہٕ أتھۍ درمیان، 740 ہجری یا 41 ہجری۔ اَمہِ پتہٕ چھُ دوٚیِم، سُہ چھُ 760، اَمہِ پتہٕ چھُ ترٛیٚیِم چکر، سُہ چھُ 774، 75 ہجری منٛز آمُت، تہٕ أسۍ کرو 40 41 کتھ۔ حضرت امیر چھُ فرماوان، بہٕ نسا آس نہٕ اَمہِ دۄہ ییٚمہِ لحاظہٕ یور کہِ مےٚ چھِ تَتہِ دیٖنی تعلیٖم دِنۍ، مےٚ چھِ سادات سۭتۍ، مےٚ ہسا آو حُکُم کرنہٕ ژٕ گژھ کشمیٖر۔ اَتھ کیٛاہ وجہ چھُ؟ سُہ چھُ فرماوان، من همه جهان را دیدم و صحبت با بزرگان دین و فقیران خدا و زهاد و اقطاب العالم را کردم۔ مےٚ ہسا کٔر تمام یِمن تھدِ پایہِ کٮ۪ن خۄداے سٕنٛدٮ۪ن ٹاٹھٮ۪ن سۭتۍ مُلاقات۔ تِمو ہسا دیُت مےٚ اکھ اکھ لفظ وظیفہٕ۔ ییٚلہِ بہٕ کٲنٛسہِ نِش اوسُس گژھان، پتہٕ اوسُس نیران تتہِ، بہٕ اوسُس دپان، مےٚ دِ کینٛژھا۔ یِتھ پٲٹھۍ آز تہِ چھِ أسۍ ونان، کانٛہہ کینٛژھا دِ تبرُکن مےٚ چھا۔ تہٕ ییٚلہِ بہٕ اوسُس تِمن منٛگان، کینٛژھا دِیِو مےٚ، تِم ٲسۍ مےٚ اکھ کلمہٕ دِوان، اکھ وظیفہٕ دِوان، اکھ حرف دِوان۔ یِم ہسا اوسُس بہٕ اپناوان۔ یِتھے پٲٹھۍ ہسا پھیوٗرُس بہٕ تقریباً 1400 اولیاہن نِش ہسا أنۍ مےٚ امہِ قٕسمٕکۍ حرف، امہِ قٕسمٕکۍ کلمات، امہِ قٕسمٕکۍ اتھ ونو وظیفہٕ۔ پتہٕ ہسا دوٚپ مےٚ، بہٕ کیازِ بناوٕ نہٕ اتھ کِتاب؟ ییٚلہِ ہسا مےٚ کِتاب بنٲو اتھ، لۄکٕٹ کِتاب ہِن، تٕہٕنٛز کِتاب چھےٚ واریاہ، یہِ چھےٚ ساروی کھۄتہٕ لۄکٕٹ کِتاب ہِن، اوراد شریف۔ اتھ ہسا تھوٚو مےٚ ناو اوراد۔ اوراد چھِ ونان، یہِ چھُ وِردُک جمع۔ وِرد چھُ ونان تتھ لفظس یُس بار بار یی وننہٕ۔ پتہٕ چھِ أسۍ کٲشِر پٲٹھۍ ونان، ہے، ییٚمِس ہسا چھُ یہِ گوٚمُت یہِ ناو وِرد۔ وِرد گوٚو یِہوٚے وظیفہٕ۔ وِردُے چھُ ونان وظیفس۔ تہٕ اوراد چھُ امیُک جمع۔ اوراد گٔے، اتھ منٛز چھِ تِم الفاظ، تِم کلمات، یِم مےٚ وِرد کٔرۍ، یِمن مےٚ وظیفہٕ بنٲے پانہٕ خٲطرٕ۔ پتہٕ ہسا بنٲو مےٚ کِتاب۔ یہِ تھٲوٕم پننہِ خٲطرٕ۔ پتہٕ ییٚلہِ أمۍ یہِ بنٲو، پتہٕ چھُ ونان سُہ، مرا حضرت خواجہ خضر را دیدم و این کتاب او در دست خود گرفت و تصحیح کرد۔ یہِ کِتاب ہسا پٔر حضرت خواجہ خضر علیہ الصلوۃ والسلام۔ سُہ چھُ حیات۔ کانٛہہ کرِ ییٚتٮ۪ن سوال، سُہ چھُ پیغمبرن منٛز یِوان مُجرا، تٕہٕنٛز ذِکر چھِ قرآنِ مجیدس منٛز، مگر سُہ چھُنہٕ زٔمیٖن تل کینٛہہ، سُہ چھُ وٕنکیٚس تہِ سمکھان خۄداے سٕنٛدٮ۪ن ٹاٹھٮ۪ن۔ خاص کر حج کٮ۪ن ایامن منٛز چھُ سُہ کٲنٛسہِ خۄش قسمت وٲلِس حٲجِس کعبس منٛز سمکھان۔ تہٕ یہِ خواجہ خضر چھُ سانٮ۪ن اولیاہن تہِ، سٲنِس حضرت سلطان العارفیٖنن تٔمۍ پٔرمٕژ نٮ۪ماز تہِ تٔمِس پتہٕ۔ ییٚتٮ۪ن پیوٚم ضِمنی اَتٮ۪تھ واش کَڑُن، تاکہِ کٲنٛسہِ گوٚژھ نہٕ شک گژھُن، ہے، کُجا حضرت خضر، سُہ کَتہِ چھُ تہٕ کُجا یہِ۔ تہٕ حضرت خضر سٕنٛز زندگی چھےٚ، سُہ چھُ وٕنکٮ۪س تہِ زِندٕ، دَوٲمی زندگی چھےٚ۔ وۄنۍ گوٚو، عام اِنسانَس چھُنہٕ یِوان سُہ اَتھِ کینٛہہ۔ تہٕ بہرحال، دوٚپُن، یہِ کِتاب ہسا وٕچھ تٔمۍ، تٔمۍ ہسا کٔر اَتھ تصحیح۔ تصحیح چھُ یِوان، ییٚلہِ کِتاب چھِ لیکھان، پَتہٕ چھِ دِوان کٲنٛسہِ جان عٲلمَس اَتھِ، ژٕ دِ سا یَتھ نظر۔ نظر۔ تَتھ چھِ وَنان تصحیح، یعنی صحیح کٔر تٔمۍ، کُنہِ جایہِ ما چھُ کینٛہہ کَرُن۔ اَتھ ہسا کٔر تصحیح حضرت خواجہ خضر علیہ الصلوۃ۔ یہِ وٕچھ ژٕ، آتھر کُس چھُ اَمہِ کِتابہِ ہُنٛد، تصحیح کار کُس چھُ، صحیح کُس چھُ اَتھ کران، کریکشن کُس چھُ، اَتھ وَنو کریکشن۔ کریکشن ہسا کٔر حضرت خواجہ خضر علیہ الصلوۃ والسلام۔ پتہٕ ہسا ووٚن مےٚ تٔمۍ، اے اولادِ رسول صلی اللہ علیہ وسلم، کیازِ حضرت امیر چھِ اولادِ رسول، مٲلۍ وطنہٕ تہِ تہٕ ماجہِ وطن تہِ، سٮ۪ٹھاہ نسبت، قریبی نسبت حضرت آنحضرت صلی اللہ علیہ وسلم۔ امیُک تہِ چھُ أمِس بوٚڑ بارٕ بجر۔ دوٚپنَس، وۄنۍ نِسا ژٕ یہِ کِتاب پننِس جدِ پاکس نِش، کر تٔسۍ حوالہٕ، وٕچھو پتہٕ کیٛاہ کرو۔ اَمہِ پتہٕ چھُ وَنان حضرت امیر کبیر صلی اللہ علیہ وسلم، چھُ وَنان، چون حضرت خواجہ خضر علیہ الصلوۃ والسلام مرا این تلقین کرد کہ این کتاب در خدمت حضرت رحمت للعالمین ببر۔ اَمہِ پتہٕ ہسا کٔر مےٚ نیت حجٕچ۔ برنیت حج، حج خانہ کعبہ کردم و این کتاب را با خویش نہادم۔ یہِ کِتاب ہسا تھٲو مےٚ پانس سۭتۍ، پتہٕ ہسا گوس بہٕ حجس۔ حج ییٚلہِ مےٚ کوٚر خانہ کعبہ، اَمہِ پتہٕ ہسا آس بہٕ مدینہ پاکس۔ چھُنہ گژھُن؟ مدینہ پاکس منٛز ییٚلہِ بہٕ ووتُس، چون در صحن مسجد نبی آمدم، سلام و آداب ایستاده برپا کردم۔ مےٚ ہسا کٔر اَتہِ سلام، مگر أکسٕے زانویہِ مُبارکس پٮ۪ٹھ، ادبن۔ سیاہ سلام کٔر مےٚ، الصلوۃ والسلام علیک یا رسول اللہ، الصلوۃ والسلام علیک یا حبیب اللہ۔ اتہِ ہسا ووٚنمس، اے جدِ بزرگوارِ من، اے میانہِ جدِ پاک، اولادِ تو در صحن تو ایستاده است، چون اولاد چھُ چٲنِس صحنِ پاکس منٛز ایستاد، این سلام را قبول کنید، اے میانہِ جدِ بزرگ، یُس ژٕ میٲنۍ سلام کر، میٲنۍ سلام کر قبول۔ اَمہِ پتہٕ ہسا چھُس بہٕ، یہِ کِتاب چھِ اَتھس منٛز، پتہٕ چھُ مےٚ یہِ کِتاب اَتھس منٛز، تہٕ بہٕ چھُس عرض کران ودان ودان، عرض کردم گریہ کنان، یعنی ودان ودان۔ پتہٕ چھُس ونان، این کتاب را ببین، یہِ کِتاب، یَتھ کِتابہِ دِ تہٕ نظر۔ پس از روضۂ انور حضرت رحمت للعالمین صلی اللہ علیہ وسلم طفلِ نیک خو و خوش دل ظہور شد۔ پتہٕ ہسا گوٚو اکھ لۄکُٹ بچہٕ امہِ روضۂ پاک منٛز نظرِ مےٚ۔ أمِس ہسا کوٚڑ سرِ مُبارک نٮ۪بر، حسیٖن و جمیٖل لۄکٕٹۍ بچن، یُس خۄردٕ سال اوس۔ أمۍ ہسا پِلنو مےٚ یِتھ پٲٹھۍ اَتھ تہٕ دوٚپنم، بدہ این کتاب، یہِ کِتاب دِ یوٗرۍ۔ ییٚلہِ ہسا مےٚ یہِ کِتاب أمِس دستِ مُبارکس پٮ۪ٹھ ترٛٲو، این طفلِ خۄردٕ سال روپوش گشت، یہِ ہسا گوٚو غٲب کٲشِر پٲٹھۍ۔ پتہٕ چھَنہٕ پتہ یہِ کوٚت گوٚو۔ بہٕ ہسا چھُس ایستاد ودان ودان گِریہِ زٲری کران۔ ایستادم دست بسته در صحن مبارک حضرت رحمت للعالمین۔ صلی اللہ علیہ وسلم۔ می‌کنم، بہٕ چھُس یہِ عرض کران تہٕ یکدم ہسا گوٚو ساعتے رفت، گٲنٛٹہٕ کھنٛڈ گوٚو منٛزٕ۔ این خۄردٕ سال طفل بار دیگر از روضۂ مبارک بیرون آمد و گفت خذ کتاب هذا، یہِ کِتاب رَٹ سا واپس۔ اَمہِ پتہٕ کیٛاہ گوٚو؟ باز، یعنی اس کے بعد، باز این طفل خوش دل در روضۂ رسول پوشیدہ شد، یہِ ہسا گوٚو بیٚیہِ غٲب۔ مگر مےٚ ہسا گوٚو اکھ تڑپ پٲدٕ۔ کِتاب ہسا رٔٹ مےٚ، مےٚ ہسا گٔے اکھ تڑپ پٲدٕ، یہِ کُس اوس؟ یہِ اوسا پانہٕ رسوٗلِ خۄدا کِنہٕ یہِ کُس اوس؟ کِنہٕ ملک اوس، کِنہٕ کانٛہہ اِنسان اوس؟ اَتہِ ہسا چھُس بہٕ ودان بیٚیہِ گٲنٛٹہٕ وادن۔ عرض کردم یا رسول اللہ صلی اللہ علیہ وسلم، بہرِ خدا مرا این نکتہ را زانیابی کن کہ این خردسال کی بود؟ یُس یہِ خردٕ سال بچہٕ اوس، یہِ کُس اوس؟ آیا این تو، یہِ اوس کا ژٕ یا دیگری کِنہٕ بدل کانٛہہ اوس؟ یا رسول اللہ صلی اللہ علیہ وسلم، مرا برائے خدا در این مورد خبر کن، مےٚ دِ حض خبر یا رسول اللہ۔ اَمہِ پتہٕ ہسا ییٚلہِ مےٚ یہِ گِری زٲری کٔر، آواز گٔے روضہ پاک منٛز، اے اولادِ من، این خردسال خوشگل طفل از اہل کشمیر است۔ یِم چھِ الفاظ بہٕ فارسی پٲٹھۍ اَمہِ موٗجوٗب پران، یہِ چھُ یِتھَے پٲٹھۍ لیٖکھِتھ۔ یہِ ہسا چھُ کشمیٖرُک یہِ بچہٕ، از اہل کشمیر است۔ نامش نُنٛد، أمۍ سُنٛد ناو چھُ نُنٛد، مگر ہنوز در شکم مادر است۔ وُنہِ نسا چھُنہٕ یہِ دُنیاہَس منٛز زامُت کینٛہہ، یہِ چھُ ماجہِ ہٕنٛدِس شِکمَس منٛز۔ اے اولادِ من، این کتاب اوراد فتح، برو این کتاب در شہر او، یعنی أہنٛدسٕے شہرس منٛز، أہنٛدسٕے شہرس منٛز نہِ و مادر او را سلام ببر، أہنٛزِ ماجہِ نہِ میٲنۍ سلام۔ اَمہِ پتہٕ ہسا درٛاس بہٕ وادی کُن۔ گوٚو، یُس گۄڈٕنیُک دورٕ اوس سانہِ وادی منٛز، یہِ چھُ محض یِہے کِتاب، بیٚیہِ ہُمۍ سُنٛد کلام۔ اَمہِ پتہٕ ییٚلہِ سُہ وادی منٛز آو، گۄڈٕنِچہِ لٹہِ وُچھ تٔمۍ کشمیٖرس منٛز للہٕ عٲرفہ، یہ وہی ٹائم ہے۔ للہٕ عٲرفہ ییٚلہِ ٲس اَمہِ ساتہٕ عالمِ مجذوبیتس منٛز، یُس أسۍ تۄہہِ انشاءاللہ الرحمن صوٗفی کاروانس منٛز ونو، تُہُنٛد عالمِ مجذوبیت کیٛاہ وجہ گوٚو۔ اَمہِ ساتہٕ ٲس لل دٮ۪د در عالمِ مجذوبہ بود و با امیر کبیر گفت و شنید کرد۔ سُہ چھُ زیوٗٹھ واقعہ، توٚنٛدرس منٛز ووٚنٛدرس منٛز، سُہ وَنو نہٕ أسۍ وٕنکیٚس کینٛہہ۔ اَمہِ پَتہٕ چھُ وَنان حضرت امیر أمِس، اے ہمشیرِ من، یا اَسہِ ووٚنمُت یِتھَے پٲٹھۍ، اے للہٕ عٲرفہ، مرا، یعنی مےٚ نہِ ژٕ سُدُر، تٔمۍ سٕنٛز نا سُدُر، تُہٕنٛز ناو چھُ سُدُر، مگر تُہٕنٛدِس صدفس منٛز چھُ اکھ مۄختہٕ۔ مۄختہٕ اکھ، آ۔ در صدفِ او دُرے است، مگر ولیکن ہنوز در دنیا نہ آمد، وُنہِ چھُنہٕ سُہ دُنیاہس منٛز آمُت کینٛہہ۔ مرا رہبری کن تا آنجا بروم و سلام کردم۔ مےٚ کر ژٕ رہبری، مےٚ کپٲرۍ چھُ گژھُن؟ چھُنہ وۄنۍ بیروٗنی نفر۔ اَمہِ پتہٕ چھِ للہٕ موجی أمِس سۭتۍ گژھان۔ سۭتۍ گژھان۔ کیٛازِ للہٕ موجہِ ٲس ڈیوٹی تھٲومٕژ حضرت سمنانی صٲبن رحمتہ اللہ، ییٚمۍ سُنٛد نکاح، ییٚمۍ نکاح پوٚر حضرت علمدار کشمیر سٕنٛدِس مٲلِس بیٚیہِ تٕہٕنٛزِ ماجہِ۔ پتہٕ ییٚلہِ یہِ صدف ڈمب اوس لوٚگمُت، لل دٮ۪د ٲس یِوان گژھان حضرت سمنانی صٲبس نِش لۄکٹہِ پٮ۪ٹھٕے۔ سُہ وَنو أسۍ تَمہِ ساتہٕ ییٚلہِ توٚتَتھ واتو۔ پتہٕ ٲس تٔمۍ تھٲومٕژ پننہِ بدل ڈیوٹی۔ ژٕ ہسا ٲسۍ زِ سوٚدرِ ماجہِ نِش منٛزٕ منٛزٕ 10 دۄہہِ 20 دۄہہِ دِوان نظر، تٔمِس چھا صحت ٹھیٖک، تٔمِس چھا طبیعت ٹھیٖک، أتی ٲسۍزٮ۪س دِوان تربیت ہِش، ژٕ کِتھ پٲٹھۍ، یعنی کیٛاہ کیٛاہ آسَکھ ژٕ اَتھ ٹایمَس کران۔ گوٚو، للہٕ عٲرفہ ٲس پتہ ہُہ کیٛاہ چھُ ژھانٛڈان، أمِس کپٲرۍ چھِ وَتھ یِنۍ، چھُنہ؟ یہِ ووت أمِسٕے لل دٮ۪دِ نِشی۔ حضرت، أمِس آسَن نہ نتہٕ سمکھیمٕتۍ واریاہ، مگر أمِس سمکھے سۄے دٮ۪د صٲب، ییٚمۍ أمِس اصل کتھ ؤنۍ، سۄ یۄس وَیوٕنۍ ٲس، سۄے چھِ گژھان أمِس سۭتۍ۔ اَمہِ پتہٕ چھُ حضرت سوٚدرٕ ماجہِ چھُ الہام گژھان کہِ پٔژھۍ آے۔ پٔژھۍ آے۔ سۄ درٛاے یورَے، بلکہِ درٛاے سۄ تحفہٕ ہٮ۪تھ، ژۄچہِ، تَمہِ ساتہٕ ژۄچہِ کینٛہہ کرن، دوٚپُن، یِم نِمہٕ بہٕ تِمن پژھٮ۪ن یورَے۔ ییٚلہِ مُلاقات گژھان چھُ، در راہ ملاقات شد حضرت سوٚدرٕ موج۔ ییٚلہِ حضرت سوٚدرٕ ماجہِ بر آن مہمانان نظر کرد، غشی طاری شد، یہِ پیٚیہِ پتھر۔ غشی طاری شد و بے حس شد۔ تہٕ حضرت امیر چھِ فرماوان، أمِس ہسا گوٚو غش۔ اَمہِ پتہٕ ہسا ییٚلہِ أمِس افاقہ آو، یعنی حس آو، پتہٕ ہسا ووٚتھ سُہ تھوٚد تہٕ أتی کٔرٕکھ سلام کلام۔ اَمہِ پتہٕ فرموو أمِس مبارک، أمۍ حضرت امیرن ووٚنُس، مبارک چھی، در صدفِ تو دُر پوشیدہ است، چٲنِس صدفس منٛز چھُ اکھ مۄختہٕ پوشیدٕ۔ مگر پتہٕ ووٚننس سۭتی، ژٕ وَن، ژےٚ ما چھے تکلیٖف گژھان؟ دوٚپنس، آ، مےٚ چھُ پانٛژِ لٹہِ دۄہس سٮ۪ٹھاہ تکلیٖف گژھان۔ أمۍ دوٚپُس، ژٕ ٲسۍ زِ کران کٲم، پانٛژِ لٹہِ یُتھُے نٮ۪مازِ وق آسہِ واتان، ژٕ ٲسۍ زِ تھڑ کران قبلس کُن۔ کیازِ ییٚلہِ نٮ۪مازِ وقت چھُ آسان، یہِ چھُ پھیران قبلس کُن، أمِس چھُ أنٛدرٕ چکر لگان۔ ژےٚ چھُے آسان بُتھ بعضے یوکُن، بعضے ہوکُن، ہُمِس چھُ بُتھ کرُن قبلس کُن، سُہ چھُ أنٛدرٕ قبلس کُن پھیران، ژےٚ چھُے اَمہِ ساتن تکلیٖف کران۔ لہذا ٲسۍ زِ ژٕ یُتھُے نٮ۪مازِ وق آسہِ واتان، ژٕ ٲسۍ زِ قبلس کُن تھڑ کران، ہُمِس آسہِ گژھان قبلس کُن بُتھ تَمہِ سۭتۍ۔ یہِ چھُ برابر کِتابن منٛز لیکھِتھ۔ اَتہِ وٕچھ ژٕ پانے، علمدارِ کشمیر چھُ ڈمب۔ یہِ چھُ اَمہِ ساتہٕ وٕچھ ژٕ شریعتُک پابند کیٛاہ چھُ۔ یعنی أسۍ چھِ 100 وٕہٕرۍ، 60 وٕہٕرۍ وٕنکیٚس، بیٚیہِ چھِ پٔرۍمٕتۍ لیکھمٕتۍ۔ اَسہِ وٕچھ أسۍ کِتھ پٲٹھۍ چھُ پایمال کوٚرمُت خۄدا دِنۍ نجات شریعتٕکۍ اصوٗل، شریعتٕکۍ لوٲزمات۔ تہٕ حضرتِ علمدارِ کشمیر یُس 6 رٮ۪تن ہُنٛد اوس، 7 رٮ۪تن ہُنٛد اوس ماجہِ ہٕنٛدِس شِکمس منٛز، ییٚمِس پٮ۪ٹھ نہٕ کانٛہہ فرض چھُ، کانٛہہ سۄنت ما چھُ، سُہ کِتھ پٲٹھۍ چھُ فرضن تہٕ سۄنتن اتٮ۪ن تعمیٖل کران؟ وۄنۍ گٔیے نٮ۪ماز، یہِ ہیٚکہِ یِتھَے پٲٹھۍ تہِ پٔرِتھ، مگر یہِ چھُ اَتہِ تہِ قبلہٕ ژھانٛڈان، نہ، مےٚ گٔژھ نہٕ شرحس گژھٕنۍ اَتٮ۪ن۔ اَمہِ پَتہٕ ییٚلہِ پَتہٕ سُہ زاو، پَتہٕ کۭژاہ پابنٛدی آسہِ تیٚلہِ تٔمۍ کٔرمٕژ اَتھ شرح؟ تہٕ اَسہِ چھُنہٕ تہِ وَنُن کینٛہہ۔ پَتہٕ چھُ وَنان حضرت امیر کبیر، مےٚ ہسا اوس تلقیٖن آمُت کرنہٕ یہِ اورادِ شریٖف نِنۍ توٗرۍ۔ یِہوٚے وجہ چھُ کہِ اورادِ شریٖف چھِ کشمیٖرَس منٛز، این تحفے است۔ یہِ چھُ اکھ تحفہٕ صرف اہلِ کشمیٖر آنہٕ، اہلِ کشمیٖرن ہٕنٛدۍ، برائے اہلِ کشمیٖر حظ۔ یہِ چھُ اہلِ کشمیٖر۔ یِم زن ونان چھِ، حٲج صٲب چھِ تورٕ دٔلیٖل ونان، ہے، بہٕ اوسُس حجس، نہ چھُ مدینہ پاکس منٛز، نہ چھُ کعبہ شریٖفس منٛز، نہ چھُ جمہِ، نہ چھُ دِلہِ، نہ چھُ امرتسر، نہ چھُ، یہِ چھِ صحیح دٔلیٖل، تِمن چھُ یہِ صحیح دٔلیٖل چھےٚ۔ یُس وۄنۍ اورٕ یُتھ یہِ بوزان چھُ، سُہ روزِ نہٕ مطمئن، سُہ گژھِ تِمن جواب دیُن۔ بہٕ چھُس تِمن وَنان، تِم دِیِن تِمن میانہِ بدلہٕ جواب۔ دَپن، حاج صٲب، چون چھُ صحیح، یا کانٛہہ اِنسان آسہِ، چون چھُ صحیح، مگر تِہنٛدِ خٲطرٕ نہ چھَنہٕ اوراد شریٖف۔ یہِ چھِ میانہِ خٲطرٕ تحفہٕ، یہِ چھِ چانہِ خٲطرٕ تحفہٕ، یہِ چھِ کٔشیٖرِ ہٕنٛدِس بچہٕ سٕنٛدِ خٲطرٕ تحفہٕ۔ تحفہٕ نہ چھُنہٕ یِوان سارنٕے دِنہٕ۔ تحفہٕ چھُ یِوان پیک کٔرِتھ دِنہٕ، تحفہٕ چھُ یِوان ٹٲٹھِس دِنہٕ، تحفہٕ چھُ یِوان بَڑٮ۪ن اِنسانَن دِنہٕ۔ یہِ حظ چھِ یہِ سانہِ ماجہِ کٔشیٖر بٔڑ تھٮ۪کٕنۍ لایق پِرٕ وٲر تہٕ ریٚشہٕ وٲر۔ اَسہِ چھُ یہِ تحفہٕ۔ یِہوٚے وجہ چھُ کشمیٖرسٕے یوت منٛز چھُ یہِ انمول وظیٖفہٕ۔ یہِ چھُ سُہ وظیٖفہٕ یُس سون عزت چھُ، یُس سون بجر چھُ، یُس سون تھزر چھُ، سُہ چھُ اَمہِ صبحٕکہِ اورادِ شریٖف سۭتۍ، یعنی اَمہِ ساتہٕ چھِ سیوٚد زن آسمانس پٮ۪ٹھ ملٲیِک گژھان پٲدٕ، تِم چھِ اتھ اورادِ شریٖفس منٛز سۭتۍ سۭتۍ لرِ لوٚر اتھ آوازِ سۭتۍ آسان ٲسۍ۔ آز چھُ تھوڑا وۄنۍ اتھ ژھۄکٮ۪ر آمُت سانیو گۄنہو، مگر یہِ ونو أسۍ ضروٗر، اہلِ کشمیٖرُک مانہِ، پرِ یا نہ پرِ، سۄ چھِ بیٛاکھ کتھ، مگر اسہِ چھُ یہِ تسلیٖم کرُن کہِ اورادِ شریٖف یۄس لیچھمٕژ چھےٚ تصنیٖف، مشہوٗر تصنیٖف، از دستِ حضرت امیر کبیر، این تحفہ خاص برائے اہلِ کشمیر۔ یہِ ہسا چھُ اکھ خاص تحفہٕ سانہِ خٲطرٕ۔ اَسہِ یژھن یہِ پرٕنۍ، خواہ پتہٕ گرس منٛز پرو، مسجد منٛز پرو، بِلجہر پرو، خاموشی سان پرو، وظیٖفہٕ رٔنٛگۍ پرو، چندس تھاوو، بوسہٕ کروس، سانہِ خٲطرٕ چھُ یہِ دادٮ۪ن دوا، سانہِ خٲطرٕ چھُ یہِ امراضن شفا۔ حضرت، اکھ نۄقطہٕ اکھ آو اَسہِ برونٛہہ کُن ییٚتٮ۪تھ، تہٕ أسۍ عرض کران مولانا صٲبس، سُہ گوٚو کہِ ییٚلہِ أسۍ یہِ اورادِ شریٖف وٕچھان چھِ، تہٕ اَتھ منٛز چھُ اَسہِ گژھان نظرِ توحیٖدٕے یوت۔ توحیٖدٕے یوت چھِ أسۍ اَتھ منٛز وٕچھان، تہٕ اینڈس چھِ اَتھ سلامہٕ، یِمن سلامن پٮ۪ٹھ ترٛاوان مولانا صٲب روشنی کہِ یِم سلامہٕ چھِ اَسہِ بوزمَژٕ، یِم کِتھ پٲٹھۍ تہٕ کیٛازِ آیہِ اَتھ منٛز۔ دوٚیِم چیٖز چھُ اَسہِ کہِ أسۍ چھِ وٕچھان کہِ اکثر چھُ وٕنکیٚن یِوان سون جوان، سٲنۍ موج بیٚنہِ، سون بُزرگ اَمہِ اورادِ شریٖف نِش واپس پھِرنہٕ۔ سُہ گوٚو کہِ آرامس چھُ گژھان خلل۔ صُبحٲے حظ چھِ سپیٖکر یِوان ترٛاونہٕ، پتہٕ چھُ آرامس گژھان خلل۔ تہٕ حقیٖقتاً ییٚلہِ وٕچھان چھِ تہٕ ییٚلہِ راتس أمِس بٮ۪مارس آرام آو نہٕ کینٛہہ تہٕ صُبحس کتہِ گوٚو اَمے سۭتۍ وۄنۍ أمِس خلل، ییٚلہِ کہِ زن باقٕے چیٖز تہِ اَمہِ ساتہٕ آسان چھِ چلان۔ تہٕ بہرحال وۄنۍ ییٚلہِ أسۍ وٕچھو یہِ اورادِ شریٖف، مےٚ تہِ چھُ ذہنس منٛز یِوان کہِ اَسہِ ٲس موج اکھ ہمسایہِ، ییٚمِس یہِ اورادِ شریٖف زبٲنۍ پٮ۪ٹھ اوس۔ تہٕ مےٚ ووٚن یارن أکۍ، ناو نہ زانوس نہٕ۔ تہٕ مےٚ ووٚن یارن أکۍ، دوٚپُن، مےٚ چھُ گوٚمُت ییٚمہِ اورادِ شریٖفُک شوق تٔمۍ سٕے نِش، یۄس یہِ موج ٲس سٲنۍ۔ دوٚپُن، مےٚ گوٚو شوق، ییٚلہِ بہٕ اوسُس اَکہِ دۄہ راتَس تِہِنٛدِ، تِمَن اوس کیٛاہ تام کٲم ٲس، بہٕ اوسُس راتَس اَتہِ، مےٚ وُچھ صُبحٲے سۄ پَران، بیٚیہِ پٔرٕن آوازِ بُلند تھدِ، مےٚ گٔے خۄش یہِ۔ تہٕ بہرحال مےٚ گوٚو وجہ پَتہٕ، بہٕ اوسُس اَتھ سۭتۍ تھوٚو مےٚ لوے کھوے، سُہ چھُ وجہ یِہوٚے۔ تہٕ وٕنکٮ۪ن ییٚلہِ أسۍ وٕچھان چھِ، تہٕ لگ بگ چھُ یہِ سانیو دِلو منٛزٕ، سانیو گرو منٛزٕ، سانیو مسجدو منٛز تہِ ہیٚژٕن یہِ وۄنۍ نٮ۪بر نیرٕنۍ۔ تہٕ اَتھ پٮ۪ٹھ پرٛژھو أسۍ مولانا صٲبَس۔ وٕچھ حظ، یِم چھِ ڈالنٕکۍ آسان مُختٔلِف طریٖقہٕ۔ اَکھ گوٚو ڈایریکٹ ڈالُن کانٛہہ، ژٕ پَکھ سا ییٚمہِ وَتہِ، سُہ مانٮ۪س نہٕ، سُہ دَپٮ۪س، بہٕ کیٛازِ پَکہٕ اَمہِ وَتہِ؟ بیٛاکھ گوٚو تہذیٖب سان۔ بوٚڑ بارٕ دُشمَن چھُ دیٖنَس منٛز سُہ آسان یُس تہذیٖب سان آزار واتنایہِ۔ اَمہِ قٕسمہٕ کٮ۪ن دُشمَنَن نِش دوٚپُکھ رسوٗلِ پاکو کہِ نجات۔ زٕ دُشمَن چھِ آسان، اَکھ گوٚو ڈایریکٹ دُشمَن، أمِس نِش چھُ اِنسان خبردار روزان۔ مےٚ ہا چھُ ہُہ اِنسان دُشمَن، یہِ ہا ہیٚکہِ مےٚ لیٚکھ تہِ کٔڑِتھ، یہِ ہیٚکہِ مےٚ کٔنۍ تہِ لگٲیِتھ۔ اَتٮ۪ن چھُ یہِ گُریز کران۔ بیٛاکھ گوٚو یُس ترٛیشہِ سۭتۍ تہِ آسہِ، یعنی أکسٕے گِلاسَس منٛز چیٚیہِ ترٛیش، أکسٕے پیالَس منٛز چیٚیہِ چاے، بعضے یِکوَٹہٕ شۄنٛگَن تہِ یِکوَٹہٕ، اَتھ چھِ وَنان ہم نوالہ ہم کلام۔ اگر أمِس منٛز فطرت، أمِس وَنو نٲنۍ یار، جٲنۍ یار گوٚو اَکھ، نٲنۍ یار گوٚو اَکھ، تہٕ أمِس نِش چھُ واریاہ روزُن حِصَس منٛز۔ یِم چھِ اَمہِ آیہِ سوال کران، وٕچھ حظ، أکیٛاہ لوگُکھ وۄنۍ ہُہ، لوگُکھ وۄنۍ ییٚتٮ۪ن اوس یہِ بٮ۪مار، أمِس دِنہٕ نہٕ وۄنۍ نیٚنٛدٕر کرنہٕ۔ یکدم حظ چھُ اکھ گاٹُل تہِ دَپان، آ، مےٚ کٔر غلطی۔ یہِ چھُنہٕ پران پتہٕ کینٛہہ، یہِ چھُ دِلسٕے منٛز پران۔ یِم چھِ تہذیٖب یافتہٕ ڈالنہٕ، کیٛازِ یِمن چھِ تَمے آیہِ آمٕژ تعلیٖم دِنہٕ کہِ تُہۍ کٔرِو سُہ حربہٕ پیش، ییٚتٮ۪ن یِمن محسوٗس گژھِ نہٕ، ییٖتِس کالس نہٕ کیژرِ تٔلۍ پوٗنۍ برٛونٛہہ کُن واتناوو، یا یَتھ أسۍ کٲشِرۍ پٲٹھۍ وَنان چھِ، کھۄرن تل آب واتُن۔ کھۄرن تل اگر ڈایریکٹ آبہٕ کۄل یِیہِ، أسۍ ژَلو، مگر اگر یہِ گاسہٕ تٔلۍ آو، کیژرِ تٔلۍ، کٲشِرۍ پٲٹھۍ کیژرِ تٔلۍ، یہِ لگان چھُنہٕ پَے کِہیٖنۍ، مگر یہِ گژھِ ختم، گژھِ أتھۍ سۭتۍ۔ یہِ چھُ کیژرِ تٔلۍ پوٗنۍ اکھ تہذیٖب یافتہٕ، یہِ ہسا یہِ فن آسان اَمہِ قٕسمہٕ کٮ۪ن ڈالن والٮ۪ن۔ تہٕ کشمیٖر کٮ۪ن لوٗکن چھُس بہٕ وَنان اَمہِ آیہِ کہِ تُہۍ کٔرِو پانے فٲصلہٕ۔ خۄداے سُنٛد یِم کلمات ییٚلہِ پرنہٕ یِوان چھِ بالجہر تہٕ سپیکرس پٮ۪ٹھ، یِم چھِ خۄداے سٕنٛدۍ ناو۔ اَمہِ سۭتۍ گژھِ بٮ۪مارس زیادٕ بٮ۪مٲری کِنہٕ اَمہِ سۭتۍ ژلنس؟ یِم چھا لیٚکہٕ یِوان خۄداے دِ نجات پرنہٕ؟ یہِ چھا محض شور برائے شور یِوان کرنہٕ کِنہٕ یِم چھِ یِوان لا الہ الا اللہ ملک الجبار، لا الہ الا اللہ عزیز الغفار، لا الہ الا اللہ کریم الصد، یا حسبنا اللہ نعم، یِم چھِنا وظیفہٕ؟ اَمہِ سۭتۍ شیہلہِ نا یہِ بٮ۪مار؟ أمِس گژھِ نا سکوٗن روحس؟ أمِس گژھِ نا، یہِ دَپہِ نا، خۄدایا، بہٕ گوٚژھُس بوزان روزُن، وۄنۍ آیہِ مےٚ تراوت۔ ہُہ، یہِ چھُنہٕ بٮ۪مار وَنان، مےٚ گٔے خلل۔ بٮ۪مار چھُنہٕ وَنان، بٮ۪مار سُنٛد ہمساے چھُ وَنان یہِ۔ یہِ چھُ وَنان بٮ۪مار سُنٛد کانٛہہ سُہ بٲژ، ییٚمِس نہٕ یہِ اوراد ویان چھُ۔ یہِ چھُنہٕ بٮ۪مار بِچار وَنان۔ بٮ۪مارٕے چھُنہٕ وَنان، سُہ لینٛفہِ تَل چھُ آسان بِچار، یہِ چھُ ہُہ وَنان وانَن پٮ۪ٹھ۔ تہٕ بیٛاکھ نۄقطہٕ چھُ اَتھ منٛز، بشیر صٲب، ییٚتٮ۪ن یہِ توحیٖدٕے یٲژ چھِ۔ ہاے، اَتھ چھُ توحیٖد سٲری وَنان، مگر وۄنۍ چھُ اَکھ پیوٗنٛت اَتھ منٛز کھکم بَتہن۔ اَتھ چھُ پَتہٕ اختتام گژھان سلام۔ پرٛٮ۪تھ کُنہِ کِتابہِ یا کارَس چھُ گۄڈ تہٕ ٹیوٚر، چھُنہ؟ گۄڈ چھُ ضروٗری، ٹیوٚر چھُ ضروٗری۔ گۄڈ چھُ اَتھ اورادِ شریٖفَس، یہِ ہسا ییٚمہِ ساتہٕ أسۍ استغفر اللہ، استغفر اللہ، استغفر اللہ العظیم چھُنہ، گوٚو توبہٕ سۭتۍ چھُ گژھان یہِ شروٗع۔ خۄدایا، بہٕ چھُسَے توبہٕ کَران، استغفر اللہ العظیم چھُنہ وَنان؟ پَتہٕ چھِ پَران یہِ ہسا یہِ آیت الکرسی۔ آیت الکرسی چھُ پرٛٮ۪تھ نٮ۪مازِ ہُنٛد گۄڈ سلام پھِرِتھ۔ بلکہِ چھُ آیت الکرسی ییٖتِس کالَس نہٕ پَرَکھ، تیٖتِس کالَس مہ سا وۄتھ جاے نٮ۪مازِ پٮ۪ٹھ توٚت کِہیٖنۍ۔ گوٚو یہِ چھُ اَتھ گۄڈ۔ پَتہٕ چھُ ٹیوٚر یعنی پَش۔ اگر مکان آسہِ خبر کوٗتاہ کَرورَس تہِ، پَش آسٮ۪س نہٕ کِہیٖنۍ، اَتھ وَسہِ، ووج وَسہِ اَتھ۔ اَتھ چھُ خطرٕ۔ گوٚو گۄڈ تہِ چھُ ضروٗری، ٹیوٚر تہِ چھُ ضروٗری، کٕن تہِ چھُ ضروٗری، پَش تہِ چھُ ضروٗری۔ پَش چھُ اَتھ، یُس یِم سلامہٕ چھےٚ، یہِ چھُ اَتھ پَش۔ مگر مانن ما پَش؟ ہے، پَش چھُ کیُتھ پَش؟ اَتھ چھُ، ییٚلہِ یہِ کِتاب روضے پاکَس منٛز أمۍ بَچَن نِیہِ، اورٕ درٛاے اَتھ سلامہٕ لیکھِتھ۔ یِم سلام درٛاے تورے، یِم چھَنہٕ بنایمٕژ حضرت امیٖرن پننہِ منہٕ کینٛہہ۔ یِم چھِ اورے آمژٕ اَتھ لیکھنہٕ۔ ییٚلہِ ہسا ژٕ یہِ اوراد شریٖف مۄکلاوکھ، اَمہِ پتہٕ ہسا چھِ أسۍ سلام کران پیش۔ یہِ چھا خۄدا، رسوٗلِ پاکس کرو سلام پیش، یہِ چھا خۄدا دِ نجات؟ اَمے سۭتۍ چھُ ہُہ توحیٖد کٮ۪ن کلماتن چھُ اَمے سۭتۍ شرف۔ یِم اوراد شریٖفس منٛز توحیٖدی کلمات چھِ، لا الہ الا اللہ، حسبنا اللہ، سبحان اللہ، اللہ اکبر وغٲرٕ وغٲرٕ، تتھ چھِ پتہٕ زیٖنت لبان، سُہ چھُ نورٌ علیٰ نور، تتھ چھِ ژھیٚے گژھان پتہٕ سٲنِس نبی سٕنٛدِ سلامہِ سۭتۍ۔ ییٚمہِ ساتہٕ أسۍ الصلوۃ والسلام، اَمہِ ساتہٕ وٕچھ وجد کیٛاہ چھُ یِوان۔ ییٚلہِ یہِ بُزرگ ٲسۍ پران، قرآنِ مجیدُک قسم، ٲسمٕژ چھِ سیوٚد رحمت وسان۔ وۄنۍ چھِ أسۍ تَمے آیہِ پَران تہِ، نہ کَڑان اَتھٕ نٮ۪بر، یِہوٚے نِندرٕ آسان کھٔژمٕژ۔ مگر تَمہِ پَتہٕ تہِ چھِ اَسہِ وۄمید کہِ اَمہِ سلامہِ ہِنٛدِ برکت۔ گوٚو، سلام یِم چھِ، تِمَے چھِ یِوان اَسہِ خۄدایہِ نجات بوزنہٕ۔ اَتھ منٛز چھِ کمزوری۔ یہِ چھا کمزوری؟ سلام چھِ ملکو کَرِمَژ۔ سلام چھُ پانہٕ بذاتِ خود خۄداے کران، چھُنہ؟ سُہ چھُ اَکٕے کٲم کران، سُہ چھُ درود پران۔ صلی اللہ علیک یا رسول اللہ وسلم علیک۔ اتھ منٛز آیہِ سلام تہِ تہٕ درود تہِ۔ خۄداے چھُ، خۄداے ما کرِ عبادت؟ تٔمِس کَس چھِ کرٕنۍ عبادت؟ تیٚلہِ چھُ بیٛاکھ خۄداے، ییٚلہِ سُہ عبادت پانہٕ کرِ، تیٚلہِ چھُ تٔمِس بیٚیِس خۄداے۔ گوٚو، خۄداے چھُ عبادت نِش مُبرا۔ کیٛازِ؟ سُہ کَس کرِ عبادت؟ بنٛدن چھِ کرٕنۍ عبادت۔ اکھ عبادت چھُ خۄداے کران، اکھ وظیفہٕ چھُ تٔمِس، سُہ چھُ ٹاکارٕ دلیٖل، ساسَس ساسَس چھُ، ان اللہ و ملائکتہ یصلون علی النبی۔ اکھ ہسا چھِ ملک تہٕ بیٚیہِ چھُ اللہ تعالیٰ منٛگان صرف درود، پران درود۔ گوٚو، درودس منٛز چھِ، درودِ حضوٗرس منٛز سلام تہِ تہٕ درود تہِ۔ صلی اللہ علیک یا علیک وسلم، یُس یہِ وسلم چھُ، یِہوٚے چھُ سلام۔ گوٚو، ییٚلہِ خۄداے سلام کرِ سٲنِس رسوٗلِ خۄدایَس، پتہٕ کرِ اکھ اوراد پرن وول تہِ، أمۍ کوٚرا گۄناہ؟ ییٚلہِ رسوٗلِ پاک جنگلہٕ منٛز ٲسۍ پکان، حضرت شاہ وِلایت اوس آسان سۭتۍ، اتہِ آسہٕ آواز گژھان، الصلاۃ والسلام علیک یا رسول اللہ۔ حضرت شاہ وِلایت اوس بوزان، سُہ اوس دِوان یورٕ تہِ نظر، یورٕ تہِ نظر، نفر اوس نہٕ کٕہٕنۍ۔ سُہ اوس دَپان، یا رسول اللہ، ییٚتہِ حض چھِ سلام گژھان۔ دوٚپنَس، یِم چھِ ہُمہِ کنہِ کران، یِم چھِ ہُمہِ کنہِ مےٚ پران سلام۔ گوٚو چٹانہٕ، جنگلہٕ چہِ چٹانہٕ آسہٕ سلام کران رسوٗلِ خۄدایَس۔ ژٕ وَن باخۄدٲیی۔ أزیُک مُسلمان چھُ دَپان، پڑھا لکھا آدمی، یُس دَپان سلامے چھُ گۄناہ، سلام پرنے چھُ خۄداے تہِ نجات۔ تُہۍ وٕچھِو، أسۍ کوٚتَتھ چھِ وٲتمٕتۍ، أسۍ کَتٮ۪تھ چھِ، سانہِ کنہِ کَتٮ۪تھ چھِ۔ کنٮ۪ن مُتعلِق چھُ اللہ تعالیٰ وَنان، یہبط من خشیت اللہ۔ بجہِ بجہِ کنہِ ہسا چھِ ؤسۍ ؤسۍ پٮ۪وان خۄداے سٕنٛدِ ہٲبتہٕ سۭتۍ۔ یہِ چھُ کنٮ۪ن مُتعلِق۔ گوٚو، کنٮ۪ن کوٗتاہ بجر چھُ اَتٮ۪تھ، یُس ؤسۍ پیٚیہِ ہٲبتہٕ سۭتۍ۔ یہِ چھُ اولیاہن ہُنٛد دیُن۔ یُس یہِ ؤسۍ ؤسۍ پیوٚن چھُ، یِم چھِ پٮ۪وان پیغمبر خوفِ خۄدا سۭتۍ، اولیاء، بُزرگانِ دیٖن۔ مگر کنٮ۪ن ووٚنُکھ، یِم چھِ پٮ۪وان۔ اَسہِ نے گرٛینٕے چھُنہٕ گژھان۔ کُس مولوی پیوٚو ؤسۍ مسجدِ منٛز واز پران پران خۄداے سٕنٛدِ خوفہٕ سۭتۍ؟ پیوٚوا کانٛہہ؟ مگر کٔنۍ چھِ پٮ۪وان خۄداے سٕنٛدِ خوفہٕ سۭتۍ۔ أسۍ چھِ توتہِ وَنان پانَس، أسۍ چھِ بَلایہِ کیٛاہ تام۔ بہرحال، بہٕ چھُس بیٚیہِ ٹوٗپۍ والان۔ یِم چیٖز یِم وَنان چھِ، سلامہِ سۭتۍ چھِ رحمت۔ سلام چھِ أسۍ اتحیاتس منٛز کران، تیٖتِس کالس چھِ نٮ۪ماز نامُکمل۔ السلام علیک ایھا النبی۔ پتہٕ چھِنہ أسۍ تُلان یہِ؟ السلام علیک یا ایھا النبی۔ چھُنہ؟ گوٚو، اَسہِ چھَنہٕ نٮ۪ماز نامُکمل۔ یا رسول اللہ، ژےٚ ٲسۍ نَے سلام، برٛونٛہہ کنہِ گژھِ زانُن۔ اَمہِ ساتہٕ چھُکھ فرمومُت، زن ہسا چھُ کتھٕ کران رسوٗلِ پاکس سۭتۍ۔ گوٚو، اوراد شریٖف ییٚلہِ أسۍ پران چھِ، پتہٕ چھِ سلام کران، کانٛہہ چھُ تھوٚد ؤتھِتھ کران، کانٛہہ چھُ یِتھ پٲٹھۍ، کانٛہہ چھُ دس بس، ہے، کرِ نا سلام، اَمہِ سۭتۍ أسۍ زیٖنت چھِ لبان۔ تہٕ بہرحال، أسۍ چھِ بیٚیہِ تۄہہِ حضراتن ٹوٗپۍ دٲرِتھ کران، گٔے یِمن دباون تل مہٕ یِیِو، اتھ کاو گاٹہٕ جارس تل مہٕ یِیِو۔ یِم کاٹہٕ گاو جار چھِ، کتھٕ چھِ صرف کاو ٹاو ٹاو، اتھ منٛز چھُنہٕ کانٛہہ سند یِمن، اتھ منٛز چھُنہٕ کانٛہہ اثر۔ اَسہِ تھٲیِن اللہ تعالیٰ پننِس اتھ اعتقادس پٮ۪ٹھ، پننِس محبتس پٮ۪ٹھ۔ ییٚلہِ سون رسوٗلِ خۄدا خۄش گژھِ یِم سلام بوٗزِتھ، بہٕ چھُسو تۄہہِ انشاءاللہ یقیٖن دِوان، وثوٗق سان دِوان، اَسہِ پٮ۪ٹھ گژھِ رحم، یتھ دُنیاہس منٛز تہِ گژھِ رحم، ٲخرتس پٮ۪ٹھ۔ مولانا صٲب، اکھ شک ژوٚل مےٚ آز ییٚتٮ۪تھ، یہِ زن مےٚ ذہنس منٛز اوس، سُہ گوٚو کہِ یُس أسۍ ونان چھِ کہِ درودِ حضوٗر صلی اللہ علیک یا رسول اللہ، گوٚو اتھ منٛز چھِ سلام تہِ تہٕ درود تہِ۔ یِہوٚے چھُ وجہ کہِ أسۍ چھِ امہِ نِش یِوان رُکاونہٕ۔ اَسہِ آو وننہٕ پتہٕ، اَسہِ چھُ حُکم اللہ تعالیٰ سُنٛد، یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما۔ زٕ چیٖز کٔرِو سا تُہۍ۔ صلوا، اکھ پٔرِو درود، گوٚو رحمت، گوٚو صلی اللہ علیک، صاد سۭتۍ۔ بیٚیہِ پٔرِو سلام، وسلم علیک۔ اَسہِ چھُ درود تہِ پَرٕنۍ تہٕ سلام۔ سلام۔ مےٚ باسان ساروی کھۄتہٕ بوٚڑ وظیفہٕ چھُ اِنسانَس، یہِ چھُنہ پیٖرَن نِش ژھانڈان وظیفہٕ، تِم چھِ الگ وظیفہٕ۔ میون وظیفہٕ چھُ میانہِ حساب، پٔرِن درودے یوت۔ یہِ چھُ خۄداے سُنٛد وظیفہٕ۔ واقعی۔ خۄداے تہِ چھُ یِہوٚے پَران، بنٛدٕ تہِ پَرِ یِہوٚے۔ اگر خۄداے دَپٮ۪س، ہے، باقٕے وظیفہٕ پٔرۍ، سُہ دَپٮ۪س، ہے، چون وظیفہٕ تہِ چھُ یی، میون وظیفہٕ تہِ چھُ یی۔ یہِ چھُس بہٕ انفرٲدی پَنٕنۍ راے وَنان۔ مےٚ باسان بوٚڑ وظیفہٕ چھُ یِہوٚے۔ خۄداے یہِ پَرِ، تی چھُ تی، اگر یہِ تہِ پَرِ۔ حجس پٮ۪ٹھ گٔژھتن، یِم لوٲزمات کرٕنۍ چھِس، کٔرِن اصل پٲٹھۍ۔ بہٕ وَنہٕ نہٕ، پٔرِن یِہوٚے دِلس منٛز، صلی اللہ علیک یا رسول اللہ، ڈَکرِ پٮ۪ٹھ ٲسۍتن، گاڑِ سفرس منٛز ٲسۍتن، گاڑِ باقٕے اگر کِہیٖنۍ یاد چھُس نہٕ، بیٚیہِ وٕچھ بشیر صٲب، یہِ چھِ سارنٕے یاد۔ حقیٖقت۔ زَنٮ۪ن تہِ، مٔہنِین تہِ، صلی اللہ علیک، یہِ چھُنہ سارنٕے یہِ چھُ سارنٕے۔ اکھ چھُ یہِ سہل، بیٚیہِ چھُ اعلیٰ تریٖن، کیٛازِ خۄداے تہِ چھُ یی خۄداے پَران۔ تہِ چھُ پَران یی۔ تہٕ دوٚیِم چیٖز آو اَسہِ ییٚتٮ۪تھ یہِ کہِ یُس اَسہِ اورادِ شریٖفُک ووٚن کہِ یہِ چھُ اَسہِ تحفہٕ، یہِ چھُ اَسہِ وظیٖفہٕ امیٖرِ کبیٖر رحمتہ اللہ علیہ سُنٛد۔ تہٕ نبیَن تہِ صلی اللہ علیہ وسلمن تہِ دیُت اَسہِ اَتھ منٛز تحفظ۔ سُہ گٔے سلام۔ گوٚو یہِ چھُ وظیفہٕ اَسہِ ڈایریکٹ نبی پاک صلی اللہ علیہ وسلم۔ وۄنۍ ما چھُ یہِ حضرت امیرن بذاتِ خود تحفہٕ اَسہِ دیُتمُت؟ یہِ چھُ اَسہِ ڈٲلۍ روضہ پاکہٕ منٛز۔ یہِ چھُ اَسہِ ڈٲلۍ، یہِ بنیو فرض سانہِ خٲطرٕ۔ واقعی۔ کیٛازِ؟ اطیعوا اللہ و اطیعوا الرسول چھا؟ اطاعت کٔرِو خۄداے سٕنٛز، بیٚیہِ کٔرِو رسول۔ بیٚیِس جایہِ چھُ اطیعوا الرسول و اطیعوا اللہ۔ گوٚو، ہُمۍ سٕنٛز اطاعت چھےٚ خۄداے سٕنٛز اطاعت، خۄداے سٕنٛز اطاعت چھےٚ رسولِ خۄداے سٕنٛز۔ اگر یہِ حُکُم آو اَسہِ، یہِ تحفہٕ نہِ حض ژٕ اہلِ کشمیٖرس، یہِ سانہِ خٲطرٕ فرض بنیو، یہِ سانہِ خٲطرٕ وٲجِب بنیو، یہِ سانہِ خٲطرٕ سُنتِ مؤکدہ بنیو، یعنی ضروٗری سُنت سانہِ خٲطرٕ۔ أسۍ زوت گژھو وَنٕنۍ۔ تہٕ یِم جوان وُنہِ، یہِ ہسا یہِ اَمہِ سۭتۍ، یہِ نہ یِمو تھر ہِش چھِ، کمٕے یوکُن روزان، تِمن چھُس بہٕ گُزٲرِش کران، ٹوٗپۍ دٲرِتھ، اگر اَتھ منٛز کانٛہہ گۄناہ آسیو، اگر اَتھ منٛز کانٛہہ گۄناہ آسہِ، سُہ گوٚو غنیَس۔ باقٕے گوٚو ثواب تۄہے، پَتہٕ بوزٕ بہٕ خۄدایہِ سۭتۍ کیٛاہ کَرٕ بہٕ۔ تہٕ یہِ اوس اَکھ چٲنِس سوالَس اَکھ مۄختصر جواب وٕنکیٚس۔ اَسہِ نیوٗ نہٕ باقٕے انگن کُن، باقٕے چیٖزن کُن کِہیٖنۍ اَتھٕ، محض اَمہِ لحاظ کہِ اَسہِ گوٚژھ اَکھ خاص سوال، اَکھ خاص نۄقطہٕ، یُس وٕنکیٚس یَتھ وادی کشمیٖرَس منٛز کُنہِ جایہِ، خواہ مسجدِ منٛز تہِ چھُ بانگہِ دۄہل کانٛہہ وَنان، نہ سا یہِ چھُ شور گژھان، اَمہِ سۭتۍ چھُ اَسہِ فرق گژھان آرامَس، سُہ چھُ بیوقوٗفی کران، سُہ چھُ نادٲنی تٕہٕنٛز، سُہ چھُ خۄدا دِنۍ نجات، تَمہِ سۭتۍ چھُ سُہ گۄناہَن منٛز گِرفتار گژھان۔ اَسہِ پَزِ اطمینان سان پَرٕنۍ، اَسہِ بَنہِ لَچھَس دادٮ۪س دوا۔ اَسہِ چھُ بَنیومُت تہِ لَچھِ بَدٮ۪ن دادٮ۪ن دوا سانٮ۪ن اسلافَن اَمہِ کہِ برکتہٕ۔ تہٕ مگر ییٚلہِ آز تہِ أسۍ شوقہٕ سان اولیاہَن ہُنٛد چھُ یہِ وظیفہٕ، یہِ چھُ پَتہٕ اولیاء، یِم زَن سٲنۍ ییٚتہِ بٔڑۍ بٔڑۍ اولیاء چھِ، خواہ حضرت سلطان العارفین چھُ، خواہ حضرت علمدارِ کشمیر چھُ، یِم نہٕ پَتہٕ اَمہِ پَتہٕ یہِ، سُہ چھُنہٕ کانٛہہ ؤلی ییٚمِس نہٕ یہِ وظیفہٕ چھُ۔ وٕنکیٚس تہِ تہٕ تَمہِ ساتہٕ تہِ۔ أسۍ کَم چھِ؟ أسۍ چھِنہٕ کِہیٖنۍ، أسۍ چھِ نۄقطہٕ چیٖنی کَران، أسۍ چھِ حقارت کَران، أسۍ چھِ دَپان، یہِ ہسا چھُ رسم، یِمو چیٖزو سۭتۍ چھِ أسۍ گۄناہ گار گژھان۔ اَسہِ چھُ تَتھ مِشنَس تیٚلہِ آزار واتان، یَتھ مِشنَس سۭتۍ دوٗرنہٕ سۭتۍ خۄدا دِ نجات أسۍ خسارَس منٛز یِوان چھِ یا خسارَس منٛز گژھو، مگر اَسہِ دِیِن اللہ تعالیٰ نجات اَمہِ خسارٕ نِش، اَسہِ کٔرِن لول عطا، محبت کٔرِن عطا، تہٕ ییٚمہِ دۄہ کہِ حوالہٕ چھِ أسۍ بیٚیہِ اَسہِ سٲرسٕے اہلِ کشمیٖرَس اَمہِ تحفہٕ کہِ حوالہٕ، یہِ چھُ مُبارک، یہِ چھُ صد مُبارک اَسہِ۔ بیٚیہِ یۄس فرمٲو کَتھ حضرت امیر کبیٖرو کہِ مےٚ گوٚو ییٚتہِ قۄدرت، قۄدرت گٔے مےٚ یہِ ہسا یہِ ییٚتہِ نٔنۍ زَن، ییٚتہِ چھِ سیوٚد قۄدرت یِوان اَتھِ، مگر شرط چھُ اَسہِ تَگیا وٕچھُن، سانٮ۪ن چشمَن منٛز چھا سُہ گاش، نَتہٕ چھُ وٕنکیٚس تہِ اَسہِ ییٚتہِ قۄدرت نٔنۍ، خاص کر بالٲیی علاقن اندر۔ یِہوٚے وجہ چھُ سٲنۍ بُزرگ چھِ بیٖٹھمٕتۍ جنگلن منٛز، تھزرن پٮ۪ٹھ، بستی نٮ۪بر پہم، اتٮ۪ن چھُ ماحول آسان خاموش، اتٮ۪ن چھِ سایلنس آسان، اتٮ۪ن چھُ فطرت آسان شیٚز تہٕ صاف، یۄس وَیوٕنۍ چھِ سٲنِس روحس، یۄس وَیوٕنۍ چھِ سٲنِس دِلس، یۄس وَیوٕنۍ چھِ سٲنِس فکرِ، تتھ فکرِ یتھ صحیح فکر ونو۔ خۄدا تعالیٰ دِیِن اَسہِ ہمیشہِ تحقیق کرنُک مادٕ۔ ییٚلہِ أسۍ تحقیق کرو یِمن اولیاء کٲملن ہٕنٛدۍ، پتہٕ شک گژھن اَسہِ دوٗر، پریشٲنی گژھن اَسہِ دوٗر۔ وٕنکیٚس چھُ شامُک وقت تہٕ عیٖد چھےٚ یِنہٕ واجِنۍ، چھَنہ؟ زٕ ترٛےٚ دۄہ چھِ اَسہِ عیٖد، تہٕ أتھۍ سۭتۍ چھُ اَسہِ تۄہہِ سارنٕے کران عیٖد مُبارک۔ اَسہِ تہِ ٲسِن مُبارک، تۄہہِ تہِ ٲسِنو مُبارک۔ یہِ عیٖد یِیِن کُلہِ کاینات خٲطرٕ رحمت ہٮ۪تھ، عنایت ہٮ۪تھ، فضل ہٮ۪تھ، یَکُت ہٮ۪تھ، مٔدریار ہٮ۪تھ، ایٖمان ہٮ۪تھ، اسلام ہٮ۪تھ۔ سانٮ۪ن دادٮ۪ن بنن امہِ کہِ برکت دوا، سانٮ۪ن امراضن بنن شفا۔ سٲنۍ جوان یِم بٮ۪مار چھِ، مستوٗرات چھِ، نۄشہِ چھِ، کورِ چھِ، بُزرگ چھِ، مُختٔلِف دٲدۍ چھِ، خۄدایا أزکہِ دۄہ کہِ پاس، وٕنکہِ کہِ وقتہٕ کہِ پاس، ماہِ ذی الحج کہِ پاس، عیٖدِ قۄربان کہِ پاس، حضرت ابراہیم علیہ السلام، رسوٗلِ خۄداے سٕنٛدِ پاس، وٕنکیٚس کہِ وقتہٕ کہِ پاس کر سانٮ۪ن تمام دادٮ۪ن دوا، تمام مرضن کر شفا۔ انشاءاللہ تۄہہِ سۭتۍ چھُ رٲبطہٕ چالوٕے مُختٔلِف پروگرامن اندر۔ امہِ پتہٕ تہِ آسو أسۍ تۄہہِ تِم شک تہٕ شُبہات انشاءاللہ دوٗر کرنٕچ کوٗشِش کران، یِمن منٛز وٕنکِکۍ جوان چھِ گٔمٕتۍ، تِمو دانہو ترٲومٕتۍ، بظٲہِر دانہو، بظٲہِر گاٹلیو، یِم پانہٕ وتہِ ڈٔلمٕتۍ چھِ۔ تہٕ خۄدا لٲگِن اَسہِ اہدنا الصراط المستقیم۔ آمین ثم آمین۔ حضرت، زٕ ترٛےٚ چیٖز آیہِ اَسہِ ییٚتٮ۪تھ برونٛہہ کُن، تہٕ تُہُنٛد ٹایم مدِ نظر رٔٹِتھ تہٕ واریاہ سوال چھِ ذہنَس منٛز گژھان۔ تہٕ بہرحال ییٚتٮ۪تھ آیہِ اَسہِ اَکھ کَتھ برونٛہہ کُن، سُہ گوٚو کہِ ییٚمہِ ساتہٕ اورادِ شریٖفٕچ کٔر اَسہِ کَتھ، یہِ بوٗز اَسہِ اَصٕل پٲٹھۍ۔ تہٕ علمدارِ کشمیٖر رحمتہ اللہ علیہ سُنٛد گوٚو اَتھ بٲعث، ییٚلہِ یہِ بَچہٕ برونٛہہ کُن آو تہٕ یِہوٚے گوٚو بٲعث کہِ یہِ نہِ ژٕ أہٕنٛدِس شہرَس منٛز۔ تہٕ اَسہِ آیہِ برونٛہہ کُن یہِ کَتھ کہِ اَسہِ ژوٚل انشاء اللہ الرحمن یہِ شک تہِ کہِ اولیاء یِم یُس آسان چھُ، أسۍ چھِ دَپان کہِ یُس ٹوٹھ خۄداے سُنٛد چھُ آسان، ییٚمہِ ساتہٕ یہِ بقٲدِ حیات بظٲہِر آسہِ، یہِ ہیٚکہِ کینٛہہ تہِ کٔرِتھ۔ یہِ چھُ مدد کران، یہِ چھُ کرامت کران، یہِ چھُ باقٕے چیٖز کران۔ مگر ییٚتٮ۪تھ آیہِ اَسہِ اَکھ بیٛاکھ کَتھ کہِ یہِ اوس وُنہِ شِکمَس منٛز ماجہِ ہِنٛدِس، یعنی بظٲہِر یَتھ دُنیاہَس منٛز یِنہٕ برونٛہہ تہِ۔ ٲس أمِس پننٮ۪ن ہٕنٛز فِکر، پننہِ شہرٕچ فِکر۔ أمِس ٲس پتہ مےٚ کمن چھےٚ رہبری کرٕنۍ، تہٕ یِہنٛدِ خٲطرٕ تھاوٕ بہٕ گۄڈے امیُک انتظام کٔرِتھ۔ تہٕ ییٚمہِ ساتہٕ ییٚمہِ دُنیا بظٲہِر یہِ جسمہٕ موٚر، امہِ منٛزٕ روح یِمو ترٛوو، تہٕ امہِ پتہٕ تہِ انشاء اللہ الرحمن چھےٚ یِمن برابر یتھ کشمیٖرس پٮ۪ٹھ نظر، پننٮ۪ن ٹاٹھٮ۪ن پٮ۪ٹھ نظر، پننٮ۪ن کمزورن پٮ۪ٹھ، پننٮ۪ن بٮ۪مارن پٮ۪ٹھ انشاء اللہ الرحمن نظر۔ تہٕ ییٚتٮ۪تھ آیہِ اسہِ اصٕل پٲٹھۍ یہِ کتھ کہِ انشاء اللہ الرحمن اولیاء چھُ گۄڈٕ تہِ مدد کران، پتہٕ گوٚو أسۍ تہِ تہٕ تمہِ پتہٕ تہِ۔ بیٚیہِ ٲسۍ أسۍ آز، أسۍ چھِ وُنہِ گرِ نیٚبرٕے، أسۍ ٲسۍ آز خانقاہ فیض پناہ ترٛال، تہٕ تَتہِ آیہِ نہٕ اَسہِ جمع غفیٖرَس منٛز کَتھ کرنہٕ کینٛہہ۔ وٕنکیٚس چھِ یِہوٚے کَتھ أسۍ کران أزکہِ دۄہٕکۍ حوالہٕ کمرَس منٛز۔ تہٕ أسۍ چھِ سٲرسٕے اہلِ کشمیٖرَس تہٕ خصوٗصاً ساوُتھ کشمیٖرَس، یعنی یَتھ أسۍ وَنان چھِ اننت ناگ یا پَنٕنۍ پٲٹھۍ اسلام آباد، تہٕ خاص کر ترٛالَس اندر، ییٚتٮ۪ن أسۍ ٲسۍ آز اَتھ جمع غفیٖرَس منٛز شٲمِل، خانقاہ فیض پناہَس منٛز، تِمن چھِ أسۍ وَژھِ وٲنٛجہِ سلام پیش کران۔ سۄ سلام یۄس مایہِ بٔرٕژ چھِ، محبتہٕ بٔرٕژ چھِ۔ خدایا، ژٕ تہِ کر بارگاہہِ منٛز قبوٗل تہٕ یِم تہِ کٔرِن بارگاہ پننِس دربارس منٛز قبوٗل۔ السلام۔ تہٕ وٕنکٮ۪ن دِیِو اَسہِ اِجازت۔ مولانا صٲبَس، مےٚ گۄناہ گارَس تہٕ کیمرا مین اَکھ زٕ چھِ اَسہِ ییٚتٮ۪تھ بِہِتھ۔ تہٕ بیٚیہِ تہِ چھِ اَسہِ دوس اَکھ زٕ یِم زَن اَسہِ سۭتۍ آز ٲسۍ۔ تہٕ اَسہِ آو نہٕ وَتہِ کُنہِ جایہِ موقعہٕ کینٛہہ تہٕ أسۍ وٲتۍ بیٚیہِ پنٛنِسٕے کَمرَس منٛز تہٕ تۄہہِ سۭتۍ کٔر ییٚتٮ۪تھ ویوٚٹھ پوٗٹھ کَتھا باتھا۔ تُہۍ تہِ روٗزِو خۄش، اَسہِ تہِ تھٲیِن اللہ تعالیٰ وارٕ وَتہِ۔ السلام علیکم۔